تہٕ یہِ اَسہِ کَنسیپٹ وٕچھ، تَتھ بیسَس پٮ۪ٹھ کَرو سوال، ٹھیٖک چھا؟ سوال وٕچھو۔ کینٛہہ سوال لیکھۍ مےٚ ییٚتٮ۪ن، سَتھ سوال لیکھۍ مےٚ کَم سے کَم ییٚتٮ۪ن۔ وٕچھِو، ییٚلہِ تہِ پُلی بٕلاکَس پٮ۪ٹھ آسہِ سوال کَرُن، کُنہِ جایہِ ٲسِو ٹٮ۪نشَن مانان ٹی، ٹھیٖک چھا؟ مِثال، یہِ سوال چھُ، مےٚ چھُ یَتھ سوالَس منٛز کَڑُن حظ جِناب ماس، بیٚیہِ چھُ کَڑُن ٹٮ۪نشَن، ٹھیٖک چھا؟ زٕ چیٖز چھِ لگ بگ یِمَن ہر کُنہِ سوالَس منٛز کَڑٕنۍ۔ ییٚتٮ۪ن چھُ مِثال یَتھ سوالَس منٛز چھُ ٹٮ۪نشَن تہِ کَڑُن تہٕ نارمَل۔ باقیَن سوالَن منٛز چھُ ٹٮ۪نشَن کَڑُن، بیٚیہِ چھُ مِثال ییٚتٮ۪ن چھُ M1 کَڑُن، M2 کَڑُن، ییٚتٮ۪ن چھُ M کَڑُن، بیٚیہِ چھُ رَزِ ہُنٛد ٹٮ۪نشَن کَڑُن، ٹھیٖک چھا؟ گوٚو سوال آسہِ سَمٕجھ آمُت۔ گوٚو بہٕ کَرٕ کٲم اَکھ حظ، بہٕ مانہٕ مِثال کہِ ییٚتٮ۪ن ٹٮ۪نشَن T۔ تُہۍ ہیٚکِو ییٚتٮ۪ن تہِ T مٲنِتھ، ییٚتٮ۪ن خۄش کَرِ۔ مےٚ مون ییٚتٮ۪ن T۔ اگر یہِ T چھُ، T چھُ، T چھُ، تیٚلہِ آسہِ ییٚتہِ T۔ Rope چھِنہ سیم، ییٚتٮ۪ن چھُ T، تیٚلہِ آسہِ ییٚتٮ۪ن تہِ T۔ اگر یہِ T چھُ، یہِ چھُ T، تیٚلہِ آسہِ یہِ 2T۔ اگر یہِ 2T چھُ، یہِ تہِ، یہِ تہِ، تہٕ تیٚلہِ آسہِ ییٚتہِ 2T۔ اگر یہِ T چھُ، T آسہِ ییٚتٮ۪ن برابر 100، T آسہِ برابر ییٚتٮ۪ن 10 g، کیٛازِکہِ لگایہِ بۄن کُن فورس 100، گوٚو T آو برابر 100۔ ییٚتٮ۪ن چھُ 2T برابر MS، 2T چھُ برابر mg's، to be honest، 2T چھُ برابر mg's، 2T یی برابر m into g۔ ییٚتٮ۪ن یی 2T برابر 200، m یی برابر m into 10، گوٚو m یی برابر 20۔ گۄڈٕنیُک سوال کوٚر اَسہِ ایٖزِلی، کوٚر اَسہِ T کوٚڑ 100س برابر، 2T کوٚڑ mg's برابر، تہٕ تَمہِ پَتہٕ کٔرۍ یِم اِکویٹ تہٕ گوٚو۔ کوسچن نمبر 2 کَرو، یُس خۄش کَرِ سُہ مانُن T۔ مِثال، بہٕ مانہٕ ییٚکیٛاہ یہِ T حظ۔ اگر بہٕ یہِ T مانہٕ، یہِ تہِ چھُ T، یہِ تہِ چھِ سیم رَز، یہِ تہِ چھِ T، تیٚلہِ آسہِ یہِ تہِ T۔ تُہۍ چھِ حظ روپ چھےٚ کُنی، أکی چھِ سٲرٕے روپ کُنُے۔ مےٚ مون یہِ T، تیٚلہِ یہِ تہِ T، یہِ تہِ T، یہِ تہِ T۔ اگر یہِ T چھُ، یہِ چھُ T، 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 تیٚلہِ یی 2T۔ سمجھ آسہِ آمُت؟ اگر یہِ T چھُ، تیٚلہِ آسہِ T ییٚتٮ۪ن برابر 100س، سِمپل ایٖکوِلِبرم کنڈِشن کٔر اِکویٹ۔ تَمہِ پَتہٕ اگر یہِ T چھُ، T کَرون برابر m2س، T آو اَسہِ برابر 100س، تیٚلہِ ییٚتٮ۪ن برابر T m2 into 10، گوٚو m2 یی برابر 10۔ m1 کَڑو، m1 یی چھُ برابر ییٚتٮ۪ن 2Tس، یعنی 2T چھُ برابر m1 into 10، یعنی m1 g actually, یا m1 into 10، 2T یعنی T آو برابر 100، گوٚو ییٚتٮ۪ن 200، m1 into 10، 0 0 ژھیٚنہِ، m1 یی برابر 20۔ تُہۍ وٕچھِو کوٗتاہ ایٖزِلی چھِ ہٮ۪کان أسۍ سوال کٔرِتھ۔ سِمپلی چھُ ٹٮ۪نشَن کَڑُن، پَتہٕ چھُ وٕچھُن ییٚتٮ۪ن کَتٮ۪ن گژھِ ڈبل ٹٮ۪نشَن، کَتٮ۪ن گژھِ ٹرٛپٕل ٹٮ۪نشَن وغیرہ۔ یہِ بیٛاکھ سوال وٕچھو، تُہۍ ہیٚکِو ییٚتٮ۪ن تہِ T مٲنِتھ، مگر تُہۍ چھُو باسان اگر بہٕ ییٚتٮ۪ن T مانہٕ، یہِ گژھِ تیٚلہِ کیٛاہ چھِ دَپان حظ، T یُک 2T، یہِ گژھِ 4T۔ یا اگر بہٕ یہِ T مانہٕ، یہِ گژھِ 2T، یہِ گژھِ 4T، what ever, ٹھیٖک چھا؟ بہٕ مانہٕ ییٚتٮ۪ن T، easy وَنہِ کوسچن، یہِ گوٚو T۔ اگر یہِ T چھُ، کیٛازِکہِ سٹرٛنٛگ چھِ سیم، تیٚلہِ یی ییٚتٮ۪ن 2T۔ ییٚتٮ۪ن تہِ چھِ سٹرٛنٛگ سیم، تیٚلہِ یی 2T۔ String چھِ سیم، تیٚلہِ یی 2T، 2T۔ ییٚتٮ۪ن گوٚو وۄنۍ سٹرٛنٛگ جنٛکشَنَس پٮ۪ٹھ اٮ۪نٛڈ، تیٚلہِ ییٚتٮ۪ن 2T plus 2T گوٚو 4T، تیٚلہِ یی ییٚتہِ 4T۔ تَمہِ پَتہٕ چھُنہٕ کَرُن کِہیٖنۍ۔ T چھُ ییٚتٮ۪ن، T گوٚو ییٚتٮ۪ن 100۔ T ییٚتٮ۪ن 100، کیٛازِ بۄن کُن لَگہِ نا 10 g force, 10 g گوٚو 100س برابر، گوٚو T چھُ 100۔ تَمہِ پَتہٕ یی 2T برابر m1س، یعنی 200 برابر m1 into 10، یعنی m1 یی برابر 20س۔ تَمہِ پَتہٕ گوٚو وٕچھُن m2، m2 یی تیٚلہِ برابر 400 اِنٹُو m2 into 10، گوٚو m2 یی برابر 40س۔ واریاہ زیادٕ بیسِک سوال تہٕ واریاہ زیادٕ کُیِکلی کٔرۍ أسۍ یِم ہینڈل۔ تَمہِ پَتہٕ چھُ ییٚکیٛاہ یہِ پلیٹ فارمُک ماس دیُت، یعنی زٕ سٹرٛنٛگہٕ چھِ أکِس پلیٹ فارمَس اَٹیچ، اَسہِ چھُ ییٚتٮ۪ن یہِ m ماس وَنُن، ٹھیٖک چھا؟ واریاہ ایٖزی کوسچن۔ اگر بہٕ ییٚتٮ۪ن یہِ T مانہٕ، یہِ چھُنہٕ T مانُن کینٛہہ، یہِ چھِ اَکھ الگ سٹرٛنٛگ، ییٚتٮ۪ن گوٚو یہِ T، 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 تیٚلہِ گوٚو یہِ تہِ T، تیٚلہِ گوٚو ییٚتٮ۪ن بۄن، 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 تیٚلہِ یی یہِ تہِ T، یہِ گوٚو یہِ سٹرٛنٛگ ہیوٚر کُن کھسو، تیٚلہِ یی یہِ تہِ T، چھُنہ؟ سٹرٛنٛگ چھِنہ کُنی حظ، وٕچھ حظ، سٹرٛنٛگ چھےٚ کُنی، تیٚلہِ یی ییٚتٮ۪ن ہر کُنہِ جایہِ tension T، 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 since ییٚتٮ۪ن چھُ T، T، junction اَکھ چھُ، تیٚلہِ یی ییٚتٮ۪ن 2T۔ سوال چھُ اَسہِ گۄڈٕنیُک وَنان حظ، تُہۍ کٔڑِو تو یہِ ماس، بیٚیہِ کٔڑِو تو یہِ۔ مےٚ ؤنۍ تو 2T plus T، یا وٕچھ حظ، ییٚتٮ۪ن چھُ 2T، بیٚیہِ چھُ T، گوٚو 3T۔ بۄن کُن لگاو یہِ فورس 300، کیٛازِکہِ یہِ چھُ 30، بۄن کُن اگر یہِ گژھِ 30 g، 30 g گوٚو 300، گوٚو T آو برابر 100۔ سِمپلی کوٚر اَسہِ یہِ ایویلویٹ، ٹٮ۪نشَن کوٚڑ، 3T کوٚڑ برابر 300س۔ سِنس T چھُ برابر 100س، یہِ ییٚتٮ۪ن برابر m1 g، 100 یی تیٚلہِ برابر، یعنی T یی برابر m1 g's، یعنی mg، T یی برابر mg۔ T لیوٚکھُم ییٚتٮ۪ن، T چھُ برابر mg، T بدل لیوٚکھُم 100، m چھُم کَڑُن، g گوٚو 10، گوٚو m یی برابر 10 kg۔ واریاہ جلدی جلدی کٔرۍ أسۍ یِم سوال سالو۔ بیٛاکھ سوال وٕچھو، کوسچن نمبر 5 وٕچھو۔ ییٚتٮ۪ن مانہٕ بہٕ ٹٮ۪نشَن T۔ اگر ییٚتٮ۪ن ٹٮ۪نشَن T چھُ، ییٚتہِ یی ٹٮ۪نشَن T تیٚلہِ۔ ییٚلہِ یہِ T چھُ، ییٚتٮ۪ن گوٚو جنٛکشَن، تیٚلہِ یی 2T۔ ییٚتہِ یی تیٚلہِ 2T۔ اگر یہِ 2T چھُ، ییٚتٮ۪ن یی جنٛکشَن، تیٚلہِ یی ییٚتٮ۪ن 4T۔ اگر یہِ 4T چھُ، تیٚلہِ یی ییٚتٮ۪ن یہِ 4T۔ T یِچ ویلیوٗ، اَسہِ چھُ کَڑُن m، by the way۔ ییٚلہِ T یی ییٚتٮ۪ن 100س برابر، اِکوِلِبرم کنڈِشن۔ وۄنۍ چھُ یہِ 4T وٕچھُن، یہِ 4T کَتھ برابر کَرٕ بہٕ؟ تۄہہِ آسیو پَے، اگر بۄن کُن mg لَگہِ ییٚتٮ۪ن، اگر بہٕ اینٛگل تھیٖٹا مانہٕ، یہِ گژھِ mg cos theta، تہٕ یَپٲرۍ لَگہِ اَتھ mg sine theta۔ Angle مٲنۍ تو 37 ڈگری چھُ مےٚ دیُتمُت، اینٛگل چھُ مےٚ مونمُت 37 ڈگری، گوٚو mg sign 37 degree آو اَسہِ برابر ییٚتٮ۪ن حظ 4T، یعنی mg sign 37 آو 4T یَس برابر۔ یہِ 4T کَتہِ آو؟ T، 2T، 4T، ٹھیٖک چھا؟ گوٚو ییٚتٮ۪ن یہِ 40۔ ٹی کَتھ چھُ برابر؟ 10س، گوٚو 4 اِنٹُو ٹی گوٚو 400۔ ایم کوٗتاہ گوٚو؟ ایم چھُ برابر حظ 10س۔ ییٚتٮ۪ن گوٚو 0، 0 گوٚو 40، ایم گوٚو أتی۔ ساین 37چ ویلیوٗ چھِ 3 بائی 5 اِنٹُو 40۔ تُہۍ ہیٚکِو تَمہِ پَتہٕ یہِ فٔردَر اِویلویٹ کٔرِتھ، گوٚو 5 اِنٹُو 40 بائی 3 یِیو تۄہہِ آنسَر، ٹھیٖک چھا؟ یی ماسٕچ ویلیوٗ۔ گوٚو سِمپلی کوٚر نہٕ اَسہِ کِہیٖنۍ، اَسہِ کوٚر یہِ اِویلویٹ حظ۔ تَمہِ پَتہٕ چھُ بیٛاکھ سوال اَکھ حظ، ایچ سی ورمُک سوال اَکھ، اَصٕل سوال اَکھ، بیوٗٹِفُل سوال اَکھ۔ یہِ تہِ کَرو، یہِ تہِ وٕچھو، یہِ کِتھ کٔنۍ چھُ کَرُن۔ گۄڈٕ وٕچھو یہِ دارا۔ ییٚتٮ۪ن تہِ چھُ اَسہِ ماس آف پلیٹ فارمٕے کَڑُن، ہٮ۪کو کٔرِتھ؟ تُہۍ دِیِو ٹرٛاے، دِیِو ٹرٛاے۔ وۄنۍ کَرٕ بہٕ بیٚیہِ سالو، وٕچھِو کِتھ کٔنۍ کَرو۔ کُنہِ جایہِ مانو ٹٮ۪نشَن ٹی، یا تہِ مانو کُنہِ تہِ جایہِ ییٚتٮ۪ن خۄش کَرِ، تیٚلہِ چھُ تَمی حِساب پَکُن۔ مِثال، بہٕ مانہٕ ییٚتہِ یہِ ٹٮ۪نشَن ٹی۔ سِنس روپ چھِ کُنی، تیٚلہِ ییٚتٮ۪ن ٹٮ۪نشَن ٹی۔ جنٛکشَن آو، تیٚلہِ ییٚتٮ۪ن ٹٮ۪نشَن 2T، ییٚتٮ۪ن یی ٹٮ۪نشَن 4T۔ تہٕ ییٚتٮ۪ن اگر ٹٮ۪نشَن 4T چھُ، تیٚلہِ ییٚتٮ۪ن تہِ ٹٮ۪نشَن 4T۔ یی نا جِناب؟ ٹی یِچ ویلیوٗ یا 100 ییٚتٮ۪ن، کیٛازِکہِ ییٚتٮ۪ن چھُ ٹٮ۪نشَن ٹی، ٹی گژھِ بیلَنس 10 جی یَس سۭتۍ، یعنی 100س سۭتۍ، گوٚو ٹٮ۪نشَن آو 100۔ تَمہِ پَتہٕ وٕچھِو یہِ پلیٹ فارمُک ماس کِتھ کٔنۍ کَڑو۔ پلیٹ فارمَس منٛز وٕچھِو تُہۍ، اَکھ چھُس ییٚتٮ۪ن حظ لَگان ٹی، بیٚیہِ چھُس لَگان ییٚتٮ۪ن بیٛاکھ ٹی، بیٚیہِ چھُس لَگان ییٚتٮ۪ن حظ 2T، یا ییٚتٮ۪ن چھُس لَگان ٹی، ییٚتٮ۪ن چھُس لَگان 2T، ییٚتٮ۪ن چھُس لَگان 4T، 4T plus 2T plus T گوٚو 7T is equal to, یعنی یِم چھِنہٕ دۄیہِ لَٹہِ گٔنٛزراوٕنۍ کینٛہہ، سۄے سۄے روپ چھِ گٔنٛزراوٕنۍ یَتھ پلیٹ فارمَس سۭتۍ اَٹیچ، یعنی ٹی، 2T تہٕ 4T۔ تِم گٔے ایڈ کٔرِتھ 7T۔ 7T یی برابر ماس اِنٹُو ایٚکسَلریشَن، کیٛازِکہِ بۄن کُن لَگان یہِ ایم جی، جی یِچ ویلیوٗ گٔے 10، ٹٮ۪نشَنٕچ ویلیوٗ گٔے 100، گوٚو 700 divided by 10 is equal to m۔ Plate فارمُک ماس یی اَسہِ یار، 0 0 گژھِ کینسل، 70 کِلوگرام۔ گوٚو وٕچھِو اَسہِ کۭتیٛاہ جلدی کٔرۍ یِم سوال، کیٛازِکہِ اَسہِ چھِ کَنسیپٹ واریاہ، ییٚتٮ۪ن ٹٮ۪نشَن چھُ ٹی، ہیوٚر کُن لَگہِ ٹٮ۪نشَن T2، تہٕ تَمہِ پَتہٕ لَگہِ 4T، تَمہِ پَتہٕ لَگہِ 8T، so on so forth۔ بیٚیہِ چھُ سُہ سورُے اِکویٹ کَرُن، یُس اَسہِ لا پَر نیوٗٹن سُنٛد second law, force is equal to mass into acceleration, deduction from Newton second law، تَمہِ سۭتۍ کٔرۍ أسۍ یِم ییٖتیٛاہ نیوٗمِرَس سوال سالوٗ۔ تَمہِ پَتہٕ چھُ بیٛاکھ سوال اَکھ حظ، دَپان نفر اَکھ چھُ لِفٹَس منٛز بِہِتھ، أمۍ چھِ اَتھ روپہِ تھٲومٕژ تھپھ کٔرِتھ۔ اوبویسلی اگر یہِ روپ یَلہٕ ترٛایہِ، یہِ لِفٹ پیٚیہِ بۄن۔ یہِ نفرَس چھِ روپ اَکھ اَتَس کٮ۪تھ، روپ چھےٚ أکِس ویجَس سۭتۍ کَنیکٹ یا ایٹوڈ مِشیٖنَس سۭتۍ کَنیکٹ، تہٕ أمۍ چھِ اَتھ تھپھ حظ کٔرمٕژ جِناب۔ یَتھ منٛز اگر بہٕ تۄہہِ وَنو، یَتھ روپہِ منٛز کوٗتاہ ٹٮ۪نشَن آسہِ جَنریٹ گوٚمُت، تُہۍ ؤنِو ٹی۔ ییٚتٮ۪ن تہِ آسہِ ٹٮ۪نشَن گوٚمُت جَنریٹ ٹی، یَتھ پٮ۪ٹھمہِ روپہِ منٛز آسہِ جَنریٹ گوٚمُت 2T۔ وۄنۍ چھُ اَتھ منٛز سوال حظ دَپان، الفا ریٖڈِنٛگ کٔڑِو، بیٚیہِ کٔڑِو بیٖٹا ریٖڈِنٛگ۔ یُس یہِ الفا ریٖڈِنٛگ چھِنہ، یہِ چھُ ہُہ یُس مےٚ تۄہہِ راتھ ووٚنمُت چھُ، سپرِنٛگ میٖٹر۔ سپرِنٛگ میٖٹر کیٛاہ چھُ اَسہِ دِوان؟ یہِ چھُ اَسہِ ٹٮ۪نشَن دِوان۔ گوٚو سوال چھُنہٕ کِہیٖنۍ، سوال چھُ اَسہِ دَپان یعنی ٹٮ۪نشَن کٔڑِو اِویلویٹ، بیٚیہِ کٔرِو نارمل رِیَکشَن اِویلویٹ، کیٛازِکہِ ییٚتٮ۪ن چھِ ریٖڈِنٛگ بیٖٹا کَڑٕنۍ۔ بیٚیہِ ریٖڈِنٛگ بیٖٹا چھِ وییِنٛگ مِشیٖن، وییِنٛگ مِشیٖن کیٛاہ چھِ دِوان؟ Normal reaction. یہِ سوال کَرنَس چھِ زٕ طریٖقہٕ۔ کوسچن نمبر 7س ہاوٕ بہٕ زٕ طریٖقہٕ سالوٗ کَرنہٕ، کیٛازِکہِ اَسہِ چھِ زٕ طریٖقہٕ مےٚ یِوان اَتہِ سالوٗ کَرنہٕ۔ گۄڈٕنیُک طریٖقہٕ چھُ اَسہِ کلاسِکل طریٖقہٕ، اِکویشنہٕ زٕ بَناوو، اِکویشنہٕ زٕ بَناوو، تِم کَرو سالوٗ۔ گۄڈٕنِچ کٲم ٲس یہِ ٹی تہٕ 2T اوس نہٕ دِتھ کینٛہہ، یہِ بَنوو اَسہِ، ییٚتٮ۪ن گوٚو ٹی، ییٚتٮ۪ن گوٚو ٹی، کیٛازِکہِ روپ چھِ سیم۔ تَمہِ پَتہٕ گوٚو ہیٚرمِس جنٛکشَنَس منٛز روپ، کیٛاہ چھِ دَپان حظ، 2T، ٹھیٖک چھا؟ تَمہِ پَتہٕ ہٮ۪کو أسۍ اِویلویٹ کٔرِتھ، نفرَس چھُ ماس دِتھ 60 kg، تہٕ یُس لِفٹُک ماس چھُ، سُہ چھُ دِتھ حظ جِناب 20 kg۔ اگر بہٕ نفرٕ سٕنٛز فرٛی باڈی ڈایگرام بَناو، یُس یہِ اَکھ گوٚو یہِ کیج، کیجُک ماس چھُ 20 kg، نفرٕ سُنٛد ماس چھُ 60 kg۔ اگر بہٕ نفرٕ سٕنٛز فرٛی باڈی ڈایگرام بَناو، یہِ گوٚو اِنسان، أمۍ سٕنٛز فرٛی باڈی ڈایگرام بَناو بہٕ، أمۍ چھےٚ روپ اَکھ رٔٹمٕژ، اَتھ منٛز چھُ ٹٮ۪نشَن ٹی، بیٚیہِ لَگٮ۪س بۄن کُن، ماس چھُ 60 تہِ لَگٮ۪س بۄن کُن فورس 600، 60 اِنٹُو ٹی یعنی 60 جی یعنی 600۔ مگر یہِ چھُ کُنہِ سرفیسَس پٮ۪ٹھ بِہِتھ تہِ، تیٚلہِ لَگہِ أمِس ہیوٚر کُن نارمل رِیَکشَن اَکھ تہِ جِناب، تیٚلہِ لَگہِ ہیوٚر کُن اَکھ نارمل رِیَکشَن تہِ این۔ اگر تُہۍ یہِ اِکویشَن بَنٲیِو، مےٚ ؤنۍ تو ایٚکسَلریشَن کوکُن آسہِ؟ شاباش، ایٚکسَلریشَن آسہِ نہٕ کوکُن تہِ، اَسہِ کیٛاہ، اَسہِ چھِنہٕ ایٚکسَلریشَن سۭتۍ کٲم، أسۍ ہٮ۪کو یِم زٕ ییٚتٮ۪ن بیلَنس کٔرِتھ، این پٕلس ٹی آسہِ برابر 600س، یا ٹی پٕلس این یی برابر، کیٛازِکہِ ٹی تہٕ این چھِ سیم ڈایریکشَن منٛز، گوٚو ٹی پٕلس این یی 600س برابر۔ یہِ گٔے اِکویشَن 1۔ اَمہِ پَتہٕ بَناو بہٕ کیجِچ فرٛی باڈی ڈایگرام۔ یہِ بَنٲو مےٚ فرٛی باڈی ڈایگرام مین سٕنٛز، یَتھ لیکھٕ بہٕ تۄہہِ free body diagram of man۔ اَمہِ سۭتۍ مِلے مےٚ اَکھ اِکویشَن۔ اَمہِ پَتہٕ ہاوٕ بہٕ بیٛاکھ طریٖقہٕ تہِ یہِ کَرنُک۔ اَمہِ پَتہٕ بَناو بہٕ free body diagram of cage، ٹھیٖک چھا؟ اَمہِ پَتہٕ بَناو بہٕ کیجِچ فرٛی باڈی ڈایگرام۔ کیجَس چھُ ماس، کیٛاہ چھِ دَپان حظ، 20 kg، بۄن کُن لَگہِ تیٚلہِ 200، بیٚیہِ چھُ یہِ پوٗرٕ مان بہٕ وۄنۍ اَکھ سِسٹَم اَکھ۔ اوٚتام اوس یہِ اِنسان، کیٛازِکہِ اِنسان کَتہِ چھُ بِہِتھ؟ اِنسان تہِ چھُ کیجسٕے منٛز بِہِتھ۔ یہِ پوٗرٕ کیجی مان بہٕ اَکھ سِسٹَم، یُس اَسہِ کیج چھُنہ اَسہِ، یہِ مان بہٕ پوٗرٕ سِسٹَمٕے اَکھ۔ اوٚتام اوس اِنسانَس ٹٮ۪نشَن ٹی لَگان، کیٛازِکہِ اِنسانَس ٲس روپَس تھپھ کٔرِتھ، ٹٮ۪نشَن چھُ ٹی لَگان۔ وۄنۍ مان بہٕ کیج، کیجَس کیٛاہ چھُ پٮ۪ٹھ کَنۍ ٹٮ۪نشَن لَگان؟ 2T، بیٚیہِ چھُس بۄن کَنۍ لَگان، کیٛاہ چھِ جِناب دَپان حظ، پَنُن ماس 20، تیٚلہِ لَگٮ۪س ویٹ فورس 200۔ بیٚیہِ لَگاو اَسہِ ییٚتٮ۪ن نارمل رِیَکشَن، تیٚلہِ یہِ نارمل رِیَکشَن تہِ چھُ بیلَنس کَرُن نیوٗٹن سُنٛد تھٲڈ لا، نیوٗٹن سُنٛد تھٲڈ لا چھُ ذہنَس منٛز تھاوُن حظ۔ گوٚو اگر بہٕ کیجِچ فرٛی باڈی ڈایگرام بَناو، یہِ بَناو بہٕ مِثال کیجِچ فرٛی باڈی ڈایگرام، کیج کوٗتاہ لَگاوِ بۄن کُن؟ بۄن کُن لَگاوِ جِناب کیج 200۔ ہیوٚر کُن کوٗتاہ ٹٮ۪نشَن چھُ کیج برداشت کَران؟ ٹی مٲنۍ تو، ٹی مٲنۍ تو، کیٛازِکہِ اَکٲے روپ چھِ، ٹی مٲنۍ تو۔ بیٚیہِ چھُ ییٚتٮ۪ن نارمل رِیَکشَن، یہِ نارمل رِیَکشَن بویَن، یُس یہِ نفر چھُ، نفرَن کھیوٚو یہِ نارمل رِیَکشَن ہیوٚر کُن، تیٚلہِ کہِ رَٹہِ کے جی نارمل رِیَکشَن بۄن کُن۔ اِکویشنہ بَنٲیتو، 10 چھِ نہٕ تیٚلہِ برابر 200 پلس n۔ یہِ نہ حظ جناب، 200 تہٕ n چھُ اَکی ڈایریکشن منٛز، 200 plus n is equal to tension۔ اگر بہٕ یہِ اِکویشن تھوڑا اَصٕل پٲٹھۍ بَناو، n کھالہٕ یوکُن، گوٚو اِکویشن بَنہِ T minus n is equal to 200۔ زٕ اِکویشنہٕ بَنہِ، T plus n is equal to 600، T minus n is equal to 200۔ یِم کَرو اِویلویٹ تہٕ ٹٮ۪نشن مِلہِ۔ نظرِ سۭتۍ چھُ مےٚ اَتھ یِوان n برابر 200 تہٕ T برابر 400۔ یِم کَرِ مےٚ سالو تہٕ n ٕچ ویلیو تہِ کٔڑٕم تہٕ T یِچ ویلیو تہِ کٔڑٕم۔ مگر یہِ چھُ تھوڑا ہیٚکٹِک طریٖقہٕ۔ مےٚ پیوٚو، یُس یہِ n چھِ، یہِ کۄس ریٖڈِنٛگ گٔے؟ n گٔے بیٖٹِنٛگ ریٖڈِنٛگ، ٹھیٖک چھا؟ بیٖٹا the reading, ٹھیٖک چھا؟ کیٛازِکہِ n چھُ نارمل رِیَکشَن، تہٕ نارمل رِیَکشَن چھُ وییِنٛگ مِشیٖن ہٕنٛز ریٖڈِنٛگ دِوان۔ تہٕ یہِ گٔے الفا ریٖڈِنٛگ۔ سٹرنگ میٖٹر یا سپرنگ میٖٹر، سُہ چھُ کَمِچ ریٖڈِنٛگ دِوان حظ؟ ٹٮ۪نشَنٕچ۔ تہٕ ٹٮ۪نشَن تہِ کوٚڑ، نارمل رِیَکشَن تہِ کوٚڑ، گوٚو ریٖڈِنٛگ کَجہِ اَسہِ۔ مگر یہِ اوس تھوڑا ہیٚکٹِک میتھڈ، اَسہِ پیوٚو اِنسان سٕنٛز، مین سٕنٛز فرٛی باڈی ڈایگرام الگ بَناوٕنۍ تہٕ کیج سٕنٛز فرٛی باڈی ڈایگرام الگ بَناوٕنۍ۔ وۄنۍ کَرو أسۍ یہِ بیٚکہِ طریٖقہٕ سالو، وٕچھِو۔ بیٛاکھ طریٖقہٕ ہاوو بہٕ تۄہہِ۔ گوٚو n درٛاو اَسہِ نارمل رِیَکشَن 200، ٹٮ۪نشَن درٛاو اَسہِ جناب 400، ٹھیٖک چھا؟ بیٛاکھ اَکھ طریٖقہٕ ہاوو بہٕ۔ اگر بہٕ یہِ سورُے کُنُے سِسٹَم مانَن، وٕچھ حظ، یَتھ کوٗتاہ ماس؟ 60، یَتھ کوٗتاہ ماس؟ 20، گوٚو 60 پلس 20 کوٗتاہ گوٚو؟ 80، گوٚو بۄن کُن لَگہِ 800، بۄن کُن چھُ لَگان 800، ہیوٚر کُن چھُ لَگان 2T، گوٚو 2T یِیہِ برابر 800، گوٚو ٹٮ۪نشَن آو برابر 400۔ امیزِنٛگ۔ تُہۍ وٕچھِو، وٕنی تہِ اوس اَسہِ ٹٮ۪نشَن آمُت برابر 400، مگر تَتھ خٲطرٕ پیٚیہِ اَسہِ زٕ اِکویشنہٕ بَناونہِ، تِم زٕ اِکویشنہٕ پیٚیہِ سالو کَرٕنۍ، تیٚلہِ درٛاو ٹٮ۪نشَن 400۔ تہٕ نارمل رِیَکشَن درٛایو اَسہِ 200، سُہ ہیٚکِو تُہۍ ؤنِتھ، تَتھ خٲطرٕ چھِ اِکویشَن بَناوٕنۍ، تَتھ خٲطرٕ چھُنہٕ چارٕ کانٛہہ، نارمل رِیَکشَنَس خٲطرٕ چھُنہٕ چارٕ کانٛہہ۔ سٹِل، تُہۍ وٕچھِو، نارمل رِیَکشَنَس خٲطرٕ پیٚیو تۄہہِ سٹِل ٹٮ۪نشَنٕچ ضوٚرَتھ، ٹٮ۪نشَن چھُ مِلیومُت، ویٹ آسہِ بۄن کُن باے سُنٛد لَگان 60، 60 لَگہِ باے سُنٛد ویٹ، ٹٮ۪نشَن لَگٮ۪س T، بیٚیہِ لَگٮ۪س نارمل رِیَکشَن، سُہ کٔرِو تُہۍ اِکویشَن اَکھ بَنٲیِو تُہۍ، نارمل رِیَکشَن کٔڑِو تُہۍ، ہیٚکِو تُہۍ کٔڑِتھ ایٖزِلی وۄنۍ۔ گوٚو اگر یہِ پوٗرٕ سِسٹَم مون، تُہۍ وٕچھِو سٲنۍ کٲم کۭژاہ ایٖزی گٔے، ٹھیٖک چھا؟ برونٛٹھ پَکو۔ ٹٮ۪نشَنَس پٮ۪ٹھ کَرو سوال کینٛہہ۔ سوال اَکھ لیکھٕ بہٕ ییٚتٮ۪ن۔ سوال کینٛہہ لیکھٕ بہٕ ییٚتٮ۪ن تہٕ تُہۍ وٕچھِو، ٹھیٖک چھا؟ یِم سوال ستھ کٔرۍ اَسہِ، یِم آسَن اِنشاء اللہ سَمٕجھ یِوان، ٹھیٖک چھا؟ سوال کینٛہہ وٕچھو بیٚیہِ۔ یِم سوال زٕ وٕچھِو تیٚلہِ جناب، سوال زٕ لیکھۍ مےٚ بوڈَس پٮ۪ٹھ، یِم زٕ وٕچھِو۔ تُہۍ وٕچھِو، مےٚ بَنٲے سِسٹَم، سوال زٕ لیکھۍ مےٚ بوڈَس پٮ۪ٹھ، اگر تُہۍ غور کٔرِو۔ مےٚ دیُت اَکھ سِسٹَم اَکھ، ماس چھُ ییٚتٮ۪ن 2 kg، ییٚتٮ۪ن چھُ ماس 5 kg، ییٚتٮ۪ن چھُ 100، بیٚیہِ چھُ ییٚتٮ۪ن ماس فورس لَگان 100، ییٚتٮ۪ن چھُ فورس لَگان 30، ٹھیٖک چھا؟ تہٕ بیٚیہِ چھِ یِم جوینٕڈ باے اَ سٹرنٛگ، ٹھیٖک چھا؟ بہٕ چھُس ایٚکسِلریشن یہِ دٔچھِنۍ کُنُے، کیٛازِکہِ فورس چھُ زیادٕ اَپٲری۔ یَتھ روپہِ منٛز آسہِ ہا کہِ ٹٮ۪نشن T گوٚمُت جنریٹ، یَتھ روپہِ منٛز آسہِ ٹٮ۪نشن کہِ T گوٚمُت جنریٹ۔ تہٕ بہٕ چھُسو تۄہہِ سوال کران، یہِ T یِچ ویلیو دِیِو مےٚ، بیٚیہِ دِیِو مےٚ A یِچ ویلیو کٔڑِتھ، ٹھیٖک چھا؟ زٕ طریٖقہٕ ہاوٕ بہٕ، اَکھ گوٚو اصوٗلی طریٖقہٕ، بیٛاکھ گوٚو کویِک، یعنی ییٚلہِ تُہۍ اٮ۪نٹرنسَس منٛز گٔژھِو پگاہ، JEE نیٖٹَس منٛز گٔژھِو، تہٕ تَتٮ۪ن کیٛاہ طریٖقہٕ چھُ کرنُک، ٹھیٖک چھا؟ گۄڈٕ وٕچھو اصوٗلی طریٖقہٕ کیٛاہ چھُ اَسہِ۔ اگر بہٕ یَتھ 2 ٕچ فرٛی باڈی ڈایگرام بَناو، مثال یہِ چھُ 2 kg ماس بلاک، اَمِچ فرٛی باڈی ڈایگرام بَناو، یَپٲرۍ چھُ أمِس بِچارَس لَگان فورس 30، تیٚلہِ ہمیشہِ چھُ ٹٮ۪نشن لَگان اَپوزِٹ۔ تہٕ سِنس ایٚکسِلریشن چھِ اَپٲری، تَمہِ پَتہٕ چھُو تۄہہِ پَیی، اَمہِ پَتہٕ چھِ اَسہِ پَیی، اَمہِ پَتہٕ کیٛاہ چھُ کَرُن۔ ایٚکسِلریشن چھِ لَگان اَپٲری، گوٚو T minus 30 is equal to 2 into A۔ یہِ گٔے اِکویشن 1۔ تی کوٚر مےٚ، فورس کٔرِم ایڈ، بیٚیہِ کوٚرمَس ماس اِنٹُو ایٚکسِلریشن۔ تَمہِ پَتہٕ چھُ دوٚیِم طریٖقہٕ، 5س پٮ۪ٹھ کَرو کٲم۔ وَنان 5، 5س چھُ یَپٲرۍ لَگان جِناب فورس 100، ایٚکسِلریشن تہِ چھِ اَپٲری، تہٕ یَپٲرۍ چھُ ٹٮ۪نشن لَگان T، ٹھیٖک چھا؟ اِکویشن کیٛاہ بَنہِ؟ 100 ماینس T، کیٛازِکہِ ایٚکسِلریشن چھِ اَپٲری، گوٚو 100 minus T into mass into acceleration، mass چھُ 5، ایٚکسِلریشن گٔے A، گٔے زٕ اِکویشنہٕ، زٕ ویریبل، زٕ ویریبل چھِ، زٕ اِکویشن چھِ، تُہۍ ہیٚکِو ایٚکسِلریشن کٔڑِتھ، تُہۍ ہیٚکِو ٹٮ۪نشن کٔڑِتھ، یِم چھِ لیٖنیَرلی، یِم چھِ سالو کَرٕنۍ۔ مگر یہِ چھُ ہیٚکٹِک طریٖقہٕ، کویِک طریٖقہٕ کیٛاہ چھُ یِم سوال ٹیکل کَرنُک؟ اَسہِ ووٚن ٲدی ایٚکسِلریشن کَڑنُک طریٖقہٕ کیٛاہ چھُ؟ تُہۍ اگر یِم زٕ اِکویشن سالو کٔرِو، تُہۍ وٕچھزیو A یِچ ویلیو نیرِ سۄے یۄس مےٚ تہِ نیرِ۔ اَسہِ ووٚن ٲدی طریٖقہٕ کیٛاہ چھُ سالو کَرنُک؟ کھینچنے والا فورس 100 ماینس روکنے والا فورس یعنی 30 divided by sum of total mass یعنی 5 پلس 2 گوٚو 7، گوٚو ایٚکسِلریشن آیہِ برابر 7 میٖٹر پٔر سیکنڈ، یعنی 70 باے 7 گوٚو 7۔ گوٚو تۄہہِ وٕچھِو، اوٚتام پیٚیہِ اَسہِ زٕ اِکویشن سالو کرنہِ، پٮ۪ٹھٕ تہِ لیٖنیَر اِکویشن، یِم زٕ، اَتھ لَگان کم سے کم 1 مِنٹ یا 30 سیکنڈ لَگہِ توتہِ اَتھ سالو کرنَس۔ اَسہِ کوٚر یہِ وِدِن 5 سیکنڈز یہِ آنسر سالو، یعنی کھینچنے والا فورس ماینس روکنے والا force divided by sum of masses۔ ییٚتٮ۪ن لیکھٕ بہٕ جنرل فارم تہِ، یعنی A برابر F2 minus F1 divided by m1 plus m2۔ یا ییٖتیٛاہ سسٹم آسن، یعنی اَمہِ پتہٕ ایٚکسِلریشن درٛاے تۄہہِ۔ ییٚلہِ تۄہہِ وۄنۍ ایٚکسیلریشن درٛاے، کَتھ سا اِکویشنہ اَکھ چھِ ضروٗری بَناوٕنۍ، تَتھ منٛز چھُ وۄنۍ سِمپلی ویلیوٗ یوت ترٛاوُن۔ اوٚتام اوس ویلیوٗ ترٛاوُن، اوٚتام اوس کیٛاہ تام کَرُن۔ گوٚو یَتھ منٛز ہیٚکِو تُہۍ وۄنۍ اے یِچ ویلیوٗ ترٛٲیِتھ، یعنی اے یِچ ویلیوٗ 7 ترٛٲیِتھ، تہٕ 2 تہِ چھُ، 30 تہِ چھُ، تہٕ ٹٮ۪نشَنٕچ ویلیوٗ نیرِ، ٹٮ۪نشَنٕچ ویلیوٗ نیرِ۔ ییٚتٮ۪ن چھُ مےٚ اَتھ یِوان 44 یہِ ٹٮ۪نشَنٕچ ویلیوٗ یَتھ منٛز۔ تَلہٕ حظ دوٚیِم سوال وٕچھِو، یَپٲرۍ چھُ اَتھ فورس لَمان حظ 20، یَپٲرۍ چھُس فورس لَمان 100۔ اصوٗلی طریٖقہٕ ووٚن مےٚ، مگر أسۍ کَرو جلدی۔ یَتھ منٛز آسہِ اَسہِ جِناب ٹٮ۪نشَن T1، اَتھ منٛز آسہِ ٹٮ۪نشَن گوٚمُت جَنریٹ T2، ٹھیٖک چھا؟ ایٚکسیلریشَن ہٮ۪کو أسۍ نظرِ سۭتۍ وۄنۍ کٔڑِتھ، کھیٖنچنہٕ، وٕچھ حظ، یَپٲرۍ چھُ 100، یَپٲرۍ چھُ 20، سوری، گوٚو ایٚکسیلریشَن آسہِ دٔچھِنۍ کِنی۔ ایٚکسیلریشَن کِتھ کٔنۍ کَڑو؟ کھینچنے والا فورس 100 ماینس روکنے والا force 20 divided by sum of masses 2 plus 3 plus 5 گوٚو 10، یعنی 8 آے ایٚکسیلریشَن۔ ایٚکسیلریشَن آے 8۔ تَمہِ پَتہٕ چھُسو بہٕ تۄہہِ سوال کَران T1 تہٕ T2 کٔڑِو۔ T1 کَڑُن کُس مسلہٕ چھُ وۄنۍ؟ اگر بہٕ 2ٕچ FBD بَناو، 2 چھُ یَپٲرۍ حظ لَمان 20، یَپٲرۍ چھُس لَمان ٹٮ۪نشَن T1، acceleration چھَس اَپٲری 8، ایٚکسیلریشَن چھَس اَپٲری 8، یعنی اِکویشَن بَنہِ تیٚلہِ T1 minus 20 is equal to 8، mass into acceleration, mass goes 2, acceleration گژھِ 8، گوٚو ییٚتٮ۪ن 16، گوٚو ٹٮ۪نشَن T1 یی برابر 36۔ واریاہ ایٖزِلی کوٚر اَسہِ سالُو۔ تَمہِ پَتہٕ چھُ ٹٮ۪نشَن T2 کَڑُن۔ T2 کَڑنہٕ خٲطرٕ بَنٲیِو تُہۍ 5ٕچ FBD۔ 5 چھُ یَپٲرۍ جِناب حظ لَمان 100، یَپٲرۍ چھُس ٹٮ۪نشَن T2، acceleration چھَس اَپٲری 8، گوٚو یعنی اِکویشَن بَنہِ 100 minus T2 is equal to mass into acceleration، mass چھُ 5، ایٚکسیلریشَن چھِ 8، گوٚو 40۔ 5 8 are گوٚو 40۔ T2 یی تیٚلہِ برابر 40 ماینس 100 یعنی 60۔ ماینس ماینس گژھِ کینسل، گوٚو T2ٕچ ویلیوٗ گٔے 60، T1ٕچ ویلیوٗ گٔے 36۔ یہِ کوٚر اَسہِ جلدی جلدی۔ نَتہٕ اوس بیٛاکھ طریٖقہٕ، ییٚتٮ۪ن 2ٕچ FBD بَناونہٕ سۭتۍ نیرِ اَکھ اِکویشَن، 3ٕچ FBD بَناونہٕ سۭتۍ نیرِ بیٛاکھ اِکویشَن، 5ٕچ FBD بَناونہٕ سۭتۍ نیرِ بیٛاکھ اِکویشَن، ترٛےٚ اِکویشنہٕ بَناو، تِم کَرو سالو آوُٹ۔ T یِچ ویلیوٗ کَڑو تہٕ A یِچ ویلیوٗ کَڑو۔ نہ، اَسہِ کٔر کٲم، اَسہِ کٔڑ A یِچ ویلیوٗ جلدی ڈایریکٹلی میتھڈ سۭتۍ، ڈایریکٹ میتھڈ یُس مےٚ ہوو، تَمہِ سۭتۍ ایٚکسیلریشَن کَڑ، پَتہٕ بَناو الگ الگ یِم اِکویشَن۔ سۄ تہِ ٲس نہٕ سالو کَرٕنۍ کینٛہہ، تَتھ منٛز اوس ویلیوٗ یوت پُٹ کَرُن، ٹھیٖک چھا؟ گوٚو یہِ طریٖقہٕ تہِ ہیوٚچھ اَسہِ، ٹھیٖک چھا؟ یِم کوسچنز تہِ کٔرۍ اَسہِ ڈیٖل۔ اَمہِ پَتہٕ ہاوو بہٕ تۄہہِ اَکھ کرٛیزی اَکھ، سُہ زبردست اَکھ میتھمیٹِکَل رِزَلٹ اَکھ ہاوو بہٕ تۄہہِ۔ اَکھ میتھمیٹِکَل رِزَلٹ اَکھ چھُ مےٚ ییٚتٮ۪ن ہاوُن تۄہہِ۔ یُس أسۍ یہِ ڈایریکٹ میتھڈ چھِنا لگاوان، کیٛاہ یہِ چھا پٔتھرٕ کَنی یوت ویلِڈ، یعنی ییٚلہِ بہٕ سِسٹَم یِتھ کٔنۍ تھاوَکھ، کِنہٕ یہِ چھُ ویلِڈ ہُتھ کٔنۍ تہِ، ییٚلہِ بہٕ سِسٹَم ییٚکیٛاہ یَتھ پُلی بلاکَس منٛز لگاوَکھ؟ مثال، یُس مےٚ تۄہہِ ٲدۍ کوسچن تھوٚو، ییٚتٮ۪ن کوٚڑ مےٚ T، بیٚیہِ کوٚڑُم A، مگر کیٛاہ ایٚکسیلریشَن تہِ ہٮ۪کا بہٕ اَتھ منٛز کٔڑِتھ؟ پُلی بلاک سِسٹَمَس منٛز کِتھ کٔنۍ چھِ ایٚکسیلریشَن کَڑٕنۍ ڈایریکٹ میتھڈ سۭتۍ؟ اَتھ پٮ۪ٹھ ہاوٕ بہٕ پَتہٕ نیٖٹ JEE یِکۍ سوال تہِ چھِ اَتھ منٛز واریاہ زیادٕ سوال یِوان۔ اَمی ڈایریکٹ میتھڈ سۭتۍ ہیٚکِو تُہۍ تِم جلدی جلدی حظ سالو کٔرِتھ ڈایریکٹلی۔ زیادٕ ایفٲرٹ پیٚیہِ نہٕ لگاوُن، مگر تَتھ خٲطرٕ چھُ تھوڑا صبر کَرُن۔ اَکھ میتھمیٹِکَل بیوٗٹی ہاوٕ بہٕ تۄہہِ، اَکھ میتھمیٹِکَل رِزَلٹ اَکھ ہاوٕ بہٕ، زبردست میتھمیٹِکسٕچ پاوَر ہاوٕ بہٕ تۄہہِ۔ وٕچھِو، نظر تھٲیزیو، بہٕ چھُس مانان حظ، ییٚتٮ۪ن چھُ ماس 2، یِم چھِ سیپریٹڈ باے اے سٹرنگ، ییٚتٮ۪ن چھُ ماس 3 kg، ٹھیٖک چھا؟ ییٚتٮ۪ن چھُ ماس 2 kg، ییٚتٮ۪ن چھُ ماس 3 kg، یِمن چھُ درمیٲنی اکھ سٹرنگ اکھ، ٹھیٖک چھا؟ بہٕ چھُسو تۄہہِ وَنان، یَپٲرۍ چھُ 30 نیوٗٹن فورسہٕ سۭتۍ یِوان لَبنہٕ، یَتھ چھُ یَپٲرۍ یِوان 20 نیوٗٹن فورسہٕ سۭتۍ لَبنہٕ، ٹھیٖک چھا؟ یَتھ چھُ یَپٲرۍ 30 نیوٗٹن فورس لَمان، یَتھ چھُ یَپٲرۍ 20 نیوٗٹن فورس لَمان، تہٕ تیٚلہِ چھُسو بہٕ تۄہہِ وَنان، ییٚتہِ گژھِ ٹٮ۪نشن T generate. اگر تۄہہِ بہٕ ایٚکسلریشن وَنو، تُہۍ ؤنِو مےٚ جِناب، ایٚکسلریشن حظ آسہِ یَپٲرۍ، کیٛازِ کہِ یَپٲرۍ چھُ گو فورس لَگان۔ اصوٗلی طریٖقہٕ کَرو، مےٚ چھےٚ پَے نَتہٕ ایٚکسلریشن یی برابر 30 ماینس 20 ڈِوایڈِڈ باے 5، سُہ چھُ جنرل طریٖقہٕ، یعنی ایٚکسلریشنٕچ ویلیوٗ یی 6، یعنی ایٚکسلریشن، یا سوری، 2 یی ییٚتٮ۪ن ایٚکسلریشنٕچ ویلیوٗ چھُنہ 30 ماینس 2 ڈِوایڈِڈ باے 2، 10، ایٚکسلریشن یی ییٚتٮ۪ن 2س برابر چھُ 30 ماینس 20 ڈِوایڈِڈ باے 5، گوٚو 10 باے 5، ایٚکسلریشنٕچ ویلیوٗ آیہِ 2، ٹھیٖک چھا؟ گوٚو یہِ گوٚو مگر ڈایریکٹ میتھڈ۔ أسۍ ہٮ۪کو نا مگر ییٚتٮ۪ن اِکویشن بَنٲیِتھ، یعنی اصوٗلی طریٖقہٕ کَرو، اصوٗلی طریٖقہٕ کَرو، اصوٗلی طریٖقہٕ کیٛاہ چھُ وَنان؟ ٹٮ۪نشن، فرٛی باڈی ڈایگرام بَناوو 2ٕچ، وۄنۍ کَرٕ بہٕ ڈایریکٹلی، یعنی T minus 20 is equal to 2a، یہِ بَنہِ اِکویشن 1۔ ہُتٮ۪ن بَنہِ بیٛاکھ اِکویشن، یعنی 30 minus T is equal to 3a، یہِ گٔے اِکویشن سیکنڈ۔ تُہۍ ہیٚکِو یِم زٕ اِکویشن سالو کٔرِتھ، A یِچ ویلیوٗ تہِ نیرِ، T یِچ ویلیوٗ تہِ نیرِ۔ مثال اگر ییٚتٮ۪ن أسۍ یہِ سالو کَرو، یِم کَروکھ اِکویشنہِ ایڈ، اِکویشنہِ کَروکھ ایڈ، ییٚتٮ۪ن یی 10، اِکویشنہِ کَروکھ ایڈ، ییٚتٮ۪ن یی 5a، A یِچ ویلیوٗ یی برابر 2، ٹھیٖک چھا؟ گوٚو ایٚکسلریشن آیہِ 2، مگر اَسہِ چھِ ڈایریکٹلی میتھڈ پَے، 30 ماینس 2 ڈِوایڈِڈ باے 5، سُہ تہِ اوس نیران حظ جِناب 2 تہٕ یہِ گوٚو ڈایریکٹلی میتھڈ۔ ٹٮ۪نشن ہیٚکِو تُہۍ ایویلویٹ کٔرِتھ، ٹٮ۪نشن کٔرِو تُہۍ ایویلویٹ، یہِ چھُ 20، 20 گژھِ ہور، 2 گوٚو ٹٮ۪نشن یی 24، تہِ حظ جِناب ٹٮ۪نشن یی 24، ٹٮ۪نشن یی 24، گوٚو ٹٮ۪نشن یی 24۔ گوٚو یہِ چھُ ٹوٗ بلاک تہٕ یُس بلاک اکھ چھُ 2 kg یُک، یُس یہِ بیٛاکھ بلاک چھُ 3 kg یُک، یِم چھِ مےٚ ہارِزونٹلی تھٲومٕتۍ گراوُنٛڈَس پٮ۪ٹھ۔ اگر بہٕ کٲم اکھ کرٕ، یِمے یہِ بلاک، تُہۍ کٔرِو اِمیجِن، یہِ بلاک اکھ تُل مےٚ، تھوٚو مےٚ ییٚتٮ۪ن، تہٕ یہِ بلاک 3 چھُ، یہِ تھوٚو مےٚ ییٚتٮ۪ن۔ یِمن درمیان چھِ آسان سٹرنگ، سۄ سٹرنگ تُج مےٚ، وٕچھ حظ، یِمن درمیان ٲس سٹرنگ، یہِ سٹرنگ تُج مےٚ، یہِ لٲج مےٚ کیٛاہ اَتھ منٛز، یہِ بنوو مےٚ وۄنۍ اکھ ایٹوٲڈ مِشیٖن۔ تُہۍ وٕچھِو، سسٹم چھُ سُے، سسٹم چھُ سُے، صرف فرق چھِ ییٚتہِ مےٚ سٹرنگ حظ ہارزونٹلی لٲگِتھ۔ مےٚ کٔر وۄنۍ کٲم اکھ، یِہٕنٛز سٹرنگ کٔرٕم، یِہُنٛد سٹرنگ چھِنہٕ اِلاسٹِک، تُہۍ مٲنِو چھِ زیٖٹھ اکھ سٹرنگ، یہِ تُجِم تہٕ یہِ تھوٚوُم یِتھ کٔنۍ۔ اوٚتام اوس سسٹم یِتھ کٔنۍ، وۄنۍ تھوٚو مےٚ یہِ سسٹم یِتھ کٔنۍ۔ کیٛاہ ایکسلریشن تہٕ ٹینشن گژھِ چینج؟ أسۍ لگاوو میتھ پنُن۔ کامن سینس چھُ، یپٲرۍ لگہِ ایکسلریشن ہیوٚر کُن، یپٲرۍ لگہِ ایکسلریشن بۄن کُن۔ تُہۍ چھِو اِکویشن بنان تِمے، یپٲرۍ لگہِ اَتھ 30، یتھ منٛز لگہِ ٹینشن T، یعنی اِکویشن بنہِ 30 minus T is equal to mass into acceleration گوٚو 3a۔ ییٚتٮ۪ن بنہِ اِکویشن، یتھ لگہِ بۄن کُن ییٚتٮ۪ن 20، کیٛازِ کہِ ماس اِنٹو ایکسلریشن چھُنہٕ حظ، بۄن کُن لگہِ mg، equation بنہِ، مگر ییٚتٮ۪ن لگہِ ٹینشن T، گوٚو T، کیٛازِ کہِ ایکسلریشن چھِ ہیوٚر کُن، T minus 20، تہٕ ییٚتٮ۪ن لگہِ 2a۔ تُہۍ اگر غور کٔرِو، تُہۍ چھِو اِکویشن بنہِ تِمے۔ اِکویشن بنے تِمے۔ اگر بہٕ بیٚیہِ یہِ سالو کرٕ، ایکسلریشن چھِ ویلیو یہِ بیٚیہِ 2، T چھِ ویلیو یہِ بیٚیہِ 24۔ میتھٕچ بیوٹی، یعنی یہِ کیس تہٕ یہِ کیس چھِ کُنی۔ یہِ چھِ ہِشی کتھا۔ تُہۍ اگر یِتھ کٔنۍ کانٛہہ کیس چھُو دِوان یا یِتھ کٔنۍ چھُو دِوان کیس، یہِ چھِ ہِشی کتھا۔ گوٚو ییٚلہِ ییٚتٮ۪ن ڈایریکٹ ٹرک چھِ ویلِڈ، تیٚلہِ ٲسۍ ییٚتٮ۪ن تہِ ڈایریکٹ ٹرک ویلِڈ۔ اگر بہٕ تۄہہِ وۄنۍ سوال کرو ڈایریکٹلی اکھ سسٹم دِمو بہٕ تۄہہِ، اکھ پُلی سسٹم دِمو، اکھ پُلی سسٹم دِمو ڈایریکٹلی، اکھ پُلی سسٹم دِمو۔ مثال بہٕ چھُسو دَپان، یَتھ چھُ ماس جِناب، یَتھ چھُ ماس 7، یَتھ چھُ ماس جِناب 11۔ تۄہہِ چھُسو بہٕ وَنان، یَپٲرۍ کَرِ اوبویسلی بۄن کُنُے وَسہِ پُلی، ما وَسہِ یَپٲرۍ، یا ماس چھُ یَتھ زیادٕ، قۄدرٔتی چینج یی یَپٲرۍ لایِن، یہِ کھسہِ ہیوٚر۔ بہٕ چھُسو تۄہہِ سوال کَران، ایکسلریشن کۭژاہ آسہِ؟ تُہۍ ؤنِو مےٚ وۄنۍ ڈایریکٹلی یار، ایکسلریشن آسہِ برابر، یَپٲرۍ لگایہِ یہِ بۄن کُن 110، یہِ لگایہِ بۄن کُن 70۔ یعنی یہِ 110 کَتھ چھُ ذِمہٕ وار؟ کھینچنے والا فورس، یعنی کھینچنے والا فورس 110، تہٕ یہِ 70 چھُ روکنے والا force, divided by total mass 11 plus 7 گوٚو 18۔ یہِ کٔرِو تُہۍ سالو، تۄہہِ یِیو آنسر۔ یہِ کٔرِو تُہۍ سالو، تۄہہِ کیٛاہ یِیو ایکسلریشنُک آنسر، یعنی ڈایریکٹلی۔ وۄنۍ چھَنہٕ اِکویشن بَناونٕچ ضوٚرتھٕے، اَسہِ چھُ میتھمیٹکس ساتھ دِوان ییٚتٮ۪ن۔ میتھمیٹکس یُس ییٚمیُک چھُ، سُہ چھُ ییٚمیُک تہِ، یعنی میتھمیٹکس چھُ سیم، چاہے تُہۍ ہارِزونٹلی گِنٛدِو یا پُلی بلاک، یعنی ایٹوُڈ مِشیٖن بَنٲیِتھ گِنٛدِو، تۄہہِ یِیو میتھمیٹکس سیم، تُہۍ ہیٚکِو ایکسلریشن ڈایریکٹلی کٔڑِتھ، ٹھیٖک چھا؟ یہِ آسہِ اِنشاء اللہ سَمجھ آمُت۔ کینٛہہ سوال ہاوٕ بہٕ بیٚیہِ تاکہِ تۄہہِ گژھِ ایٖزی۔ کینٛہہ سوال ہاوٕ بہٕ بیٚیہِ اَتھ پٮ۪ٹھ۔ کینٛہہ سوال ہاوٕ بہٕ بیٚیہِ۔ مثال، بہٕ چھُسو تۄہہِ سوال کران، یَتھ منٛز دِیِو مےٚ ایکسلریشن کٔڑِتھ۔ بیسِک سوال اکھ ہاوٕ بہٕ۔ یَتھ منٛز اگر تۄہہِ بہٕ وَنو ایکسلریشن دِیِو کٔڑِتھ، تُہۍ ؤنِو مےٚ ایٖزِلی۔ ایکسلریشن یی برابر، یہِ لَمٮ۪س بۄن کُن گوٚو 60، یہِ لَمٮ۪س بۄن کُن 20، یعنی یَپٲرۍ گژھِ ایکسلریشن a، یہِ کھسہِ یوکُن ایکسلریشن ہیوٚر کُن، کیٛازِکہِ وزن چھُ یوٗتاہ، 8 پلس 2 گوٚو 10، گوٚو ایکسلریشن یی برابر 6۔ ایکسلریشن یی برابر 6، یہِ گوٚو بیسِک سوال۔ کھینچنے والا فورس یعنی 80، روکنے والا force 20 divided by total mass، سُہ گوٚو 10، ایکسلریشن یی برابر 6۔ تھوڑا وۄنۍ گِنٛدو کمپلِکیٹڈ، بناوو تھوڑا۔ اگر بہٕ یِتھ کٔنۍ بناو سوال اکھ، یِتھ کٔنۍ بناو بہٕ سوال اکھ، ییٚتٮ۪ن تھاوٕ بہٕ یَتھ ماس m۔ String چھُ باے the وے کُنُے، ییٚتٮ۪ن تہِ تھاوٕ ماس m۔ Condition چھُس بہٕ تۄہہِ یورے وَنان، سپونٹینیسلی پیٛانو مےٚ یہِ بۄن کُن، ٹھیٖک چھا؟ بہٕ چھُسو تۄہہِ سوال کران، یہِ ہسا چھُ بۄن پٮ۪وان وِد سم ایکسلریشن a۔ مےٚ ؤنۍ تو، کیٛاہ چھِ دَپان حظ، ایکسلریشنٕچ ویلیو کۭژاہ آسہِ؟ ایکسلریشنٕچ ویلیو کۭژاہ آسہِ؟ تُہۍ ؤنِو مےٚ سِمپلی، یَپٲرۍ حظ لَگہِ جِناب mg، یَپٲرۍ لَگیٛا یَتھ فورس؟ یہِ چھا پیٛاناونَس منٛز کانٛہہ، مطلب، أمۍ سُنٛد چھا رول کانٛہہ، اَمیُک رول چھا کانٛہہ پیٛاناونَس منٛز؟ تُہۍ وٕچھِو، اَمیُک کَمپونٮ۪نٛٹ چھُ بۄن کُن mg، سُہ گژھِ نارمَل سۭتۍ بیلَنس۔ مِثال، ییٚمیُک کَمپونٮ۪نٛٹ گژھِ بۄن کُن mg، ہیوٚر کُن لَگٮ۪س کَمپونٮ۪نٛٹ نارمَل، تہٕ یہِ گوٚو بیلَنس۔ گوٚو ییٚمہِ ماس بلاک اَمیُک چھُنہٕ کٕہٕنۍ عمل دخل کَتھ منٛز حظ؟ بۄن کُن پیٛاناونَس منٛز۔ یعنی ایکسلریشن اگر بہٕ تۄہہِ وَنو، کھینچنے والا فورس یعنی mg minus روکنے والا فورس۔ روکنے والا فورس چھُنہٕ ییٚتٮ۪ن کٕہٕنۍ۔ مثال، ییٚتٮ۪ن أسۍ وٕنی اَسہِ یُس کیس کوٚر، کھینچنے والا فورس 30، روکنے والا فورس 20۔ ییٚتٮ۪ن چھُ کھینچنے والا فورس mg، روکنے والا فورس چھُنہٕ کٕہٕنۍ، mg minus 0۔ Total mass گوٚو 2m، acceleration تیٚلہِ برابر، m m گوٚو کینسل، ایکسلریشن آیہِ برابر g by 2۔ یِتھی سوال وٕچھِو تُہۍ نیٖٹَس منٛز 2017 کِس پیپرَس منٛز، 2018 کِس پیپرَس منٛز، حتیٰ کہِ 2024 کِس پیپرَس منٛز چھِ یِتھی سوال آمٕتۍ ڈایریکٹلی، کھینچنے والا فورس ماینس روکنے والا فورس ڈِوایڈِڈ باے ٹوٹل ماس۔ تہٕ مۄکلان چھُ مسلہٕ أتی اَسہِ، ٹھیٖک چھا؟ برونٛٹھ پَکو، بیٚیہِ کینٛہہ سوال وٕچھو۔ بہٕ چھُس اُمید کران یِم سوال آسَن وۄنۍ کلیئر گٔمٕتۍ۔ وٕچھو بیٛاکھ اَکھ سوال ہاوو۔ ییٚتٮ۪ن چھُس بہٕ ماس لاگان جِناب 2، ییٚتٮ۪ن لوگُم ماس 3، ییٚتٮ۪ن لوگُم ماس حظ 5، ٹھیٖک چھا؟ بہٕ چھُسو تۄہہِ بیٚیہِ وَنان سوال حظ کہِ ایکسلریشن کوٗتاہ گژھِ، ٹھیٖک چھا؟ میون چھُ سُے سوال کہِ ایکسلریشن کوٗتاہ گژھِ۔ ڈایریکٹلی چھُ اَسہِ کَرُن، ییٚلہِ ایکسلریشن مِلیو، پَتہٕ ہیٚکِو تُہۍ ٹینشن پانَے کٔڑِتھ۔ مِثال، اگر بہٕ تۄہہِ وَنو جِناب، دَپو ایکسلریشن کوٗتاہ گوٚو، کھینچنے والا فورس کُس چھُ ییٚتٮ۪ن؟ اَکھ گوٚو ییٚتٮ۪ن 50 بۄن کُن، بیٚیہِ گوٚو 30 بۄن کُن، کیٛازِکہِ یِم دۄشوے آسَن کٲم کَران لَمنَس منٛز، یعنی کھینچنے والا فورس گوٚو 80، روکنے والا فورس گوٚو ہیوٚر کُن 20، ڈِوایڈِڈ باے ٹوٹل ماس 5 اِنٹُو 2 گوٚو 10، 5 2 آر گوٚو 10، گوٚو 5 پلس 3 پلس 2 گوٚو 10، what ever یِتھ کٔنۍ تُہۍ کٔرِو۔ تہٕ 80 ماینس 2 گوٚو 60، گوٚو 60 بائی 10 گوٚو 6 میٖٹر پر سیکنڈ سکویر۔ سمجھ آوا؟ ڈائریکٹلی کوٚر کھینچنے والا فورس، روکنے والا فورس، اِکویشن وِکویشن پیٚیہِ نہٕ بَناوٕنۍ کِہیٖنۍ تہِ۔ ٹھیٖک چھا؟ گوٚو ایٹوڈ سسٹم تہِ کوٚر اَسہِ سالو۔ ٹھیٖک چھا حظ؟ اَمہِ پَتہٕ وٕچھو بیٛاکھ کوسچن اکھ۔ بیٛاکھ اکھ کوسچن اکھ ہاوو۔ بیٛاکھ کوسچن اکھ ہاوو کہِ یِم ایٹوڈ مِشیٖن ہِنٛدۍ کوسچنن منٛز کِتھ کٔنۍ کَڑو ایٚکسیلریشن۔ ٹھیٖک چھا؟ جلدی جلدی وٕچھو تُہۍ بیٛاکھ کوسچن۔ پرٛیکٹِس چھِ اَتھ کَرٕنۍ۔ وٕچھِو بیٛاکھ کوسچن۔ مےٚ ووٚن ٹیبل اکھ، وٕچھِو۔ کوسچن چھُ، بہٕ چھُس وَنان، مےٚ چھُ ییٚتٮ۪ن جِناب ٹیبل اکھ، ٹھیٖک چھا؟ ٹیبلَس پٮ۪ٹھ چھُ ییٚتٮ۪ن بلاک اکھ، اَتھ چھُ ماس 3 kg، ٹھیٖک چھا؟ ییٚتٮ۪ن چھُ بلاک، اَتھ چھُ ماس 5 kg، ییٚتٮ۪ن چھُ بلاک حظ، یَتھ چھُ ماس 2 kg۔ بہٕ چھُسو تۄہہِ سوال کران، ایٚکسیلریشن کیٛاہ آسہِ تہٕ کَپٲرۍ آسہِ۔ گۄڈٕنِچی کامن سٮ۪نس اگر تُہۍ یوٗز کٔرِو، ایٚکسیلریشن کوکُن آسہِ؟ 2 kg block وَسیا بۄن ٹیبلہٕ منٛز کِنہٕ 5 kg block وَسہِ ٹیبلہٕ کِنۍ بۄن؟ کامن سٮ۪نس چھُ 5 kg وول بلاک وَسہِ بۄن، کیٛازِکہِ ماس چھُ زیادٕ۔ گوٚو تۄہہِ کوٚر گۄڈٕنِچی پرٛٮ۪ڈِکشن، ایٚکسیلریشن آسہِ یَپٲرۍ، یَپٲرۍ آسہِ بۄن کُن ایٚکسیلریشن، یَپٲرۍ آسہِ ہیوٚر کُن۔ مےٚ ؤنۍ تو، 3 kg بلاکُک چھا کانٛہہ کنٹربیوٗشن بۄن پیٛانَس منٛز یا ہیوٚر کھال، یعنی رُکناونَس منٛز یا موشن اَپوز کرنَس منٛز یا موشن ٹُوٲرڈٕز گژھنَس منٛز چھُنہٕ اَتھ کنٹربیوٗشنٕے کانٛہہ۔ یہِ گٔے اَکھ ایٚکسپلینیشن۔ دوٚیِم ایٚکسپلینیشن، یَتھ ہسا لَگہِ بۄن کُن 3g، ہیوٚر کُن لَگٮ۪س نارمل، نارمل نہٕ آسہِ 3g balance کوٚرمُت۔ یعنی ایٚکسیلریشن کَڑُن چھُ، یعنی کھینچنے والا فورس یعنی 5g یعنی 50، روکنے والا فورس گوٚو 20۔ البتہ سم آف ماسزن منٛز چھِنہٕ یِمے زٕ ایڈ کَرٕنۍ کینٛہہ، نہ سٲری چھِ ایڈ کَرٕنۍ۔ 5 پلس 3 پلس 2 یعنی 10۔ یہِ ووٚن تۄہہِ ییٚتٮ۪ن آو نہٕ 30 کِہیٖنۍ، کیٛازِکہِ 30 چھُنہٕ کنٹربیوٗشنٕے کانٛہہ۔ نہ چھُ یہِ پیٛاناوانٕے تہٕ نہ چھُ رُکناوانٕے، یہِ چھُ تھاوُن أتی۔ البتہ ماسَس منٛز کَرو أسۍ یہِ ایڈ، 5 پلس 3 پلس 2 گوٚو 10، ییٚتٮ۪ن یی تیٚلہِ ایٚکسیلریشن 3۔ یعنی سم آف ماسز، تۄہہِ تھوٚوُ جنرلی تیٚلہِ یاد۔ ڈائریکٹلی اگر ایٚکسیلریشن کَڑنُک طریٖقہٕ چھُ F1 minus F2 minus F3 so on so forth divided by sum of masses m1 plus m2 plus m3 so on so forth۔ ٹھیٖک چھا؟ یہِ چھُ اکھ جنرل طریٖقہٕ ایٹوڈ مِشیٖن کِس سوالَن منٛز ایٚکسیلریشن کَڑنُک۔ ٹھیٖک چھا؟ اَتھ پٮ۪ٹھ بَنَن، اَتھ پٮ۪ٹھ ییٖتیٛاہ سوال کَرو، تیٖتیٛاہ چھِ کَم۔ ٹھیٖک چھا؟ اَتھ پٮ۪ٹھ ہاوٕ بہٕ اَکھ اَصٕل سوال یُس اٮ۪نٹرٛنسَس منٛز چھُ آمُت۔ سُہ ہاوٕ بہٕ، اَکھ اَصٕل سوال اَکھ ہاوٕ بہٕ۔ رِپیٖٹِڈ کوسچن چھُ، یِوان چھُ۔ اگر تھوڑا اِنکلِنیشن پٮ۪ٹھ گِنٛدو، یہِ سوال وٕچھو۔ وٕچھِو سوال۔ تھوڑا بہت سوفِسٹِکیٹِڈ سوال چھُ یہِ۔ بیٚیہِ چھُ خیال تھاوُن کُس کمپوننٹ چھُ بۄن والان۔ مثال، اوٚتام ٲسۍ أسۍ ڈایریکٹلی، کُنہِ وِزِ آسہِ کمپوننٹ، یُس کمپوننٹ پیٛاناونَس منٛز ذِمہٕ وار آسہِ، ٹھیٖک چھا؟ مثال، ییٚتٮ۪ن تھاوٕ بہٕ ماس m2، ییٚتٮ۪ن تھاوٕ بہٕ ماس بیٛاکھ حظ m1، ٹھیٖک چھا؟ ییٚتٮ۪ن چھُس بہٕ اینگل تھاوان تھیٖٹا 1، ییٚتٮ۪ن چھُس بہٕ اینگل تھاوان تھیٖٹا 2۔ بہٕ چھُسو تۄہہِ وَنان، وَن سا گوٚبُر میون، ایٚکسیلریشن کَپٲرۍ آسہِ؟ کنڈِشن چھُس بہٕ یہِ تہِ دِوان، بلاک ہسا چھُ پٮ۪وان یَپٲرۍ ایٚکسیلریشن a سۭتۍ، یَپٲرۍ ہسا چھُ لَمان، یعنی کھینچنے والا فورس چھُ m2 وٕے۔ گوٚو اَمہِ سۭتۍ آسیو تۄہہِ انداز اکھ لوٚگمُت کہِ m2 چھُ ہیویَر کمپیٲرڈ ٹُو m1، ٹھیٖک چھا؟ تیٚلہِ پیوٚو نا یہِ یَپٲرۍ، اگر m1 آسہِ ہا ہیویَر تیٚلہِ پیٚیہِ ہا یَپٲرۍ، ٹھیٖک چھا؟ گوٚو ایٚکسیلریشن کَڑنُک طریٖقہٕ، وٕچھ حظ، اگر تُہۍ یَپٲرۍ ڈایریکٹلی ؤنِو نا m2g، گژھِ سوال غلط، کیٛازِکہِ m2g چھُ بۄن کُن، اَسہِ چھُنا وَنُن یہِ چھُ ہمیشہِ سینٹرس کُن لگان۔ اگر یہِ تھیٖٹا 2 چھُ، تیٚلہِ آسہِ یہِ برابر m2g sine theta 2، کیٛازِکہِ یہِ چھُ مےٚ ہیٚچھنومُت رِزالو کَرُن جِناب، بہٕ ہیٚچھناو نہٕ بہٕ بیٚیہِ وۄنۍ کِہیٖنۍ۔ m1g کَتھ یی برابر تیٚلہِ یَپٲرۍ؟ اَمیُک یُس کمپوننٹ یی یَپٲرۍ، سُہ گوٚو m1g sine theta 1۔ أسۍ چھُنہٕ حظ یَپٲرۍ یہِ m2g، یَپٲرۍ یہِ m2g sine theta, یَپٲرۍ گوٚو m1g sine theta. Acceleration کَتھ یی برابر؟ کھینچنے والا فورس، یعنی m2g sine theta 2 minus m1g sine theta 1 divided by m1 plus m2. So this will be your required acceleration. Directly کر، اِکویشن بناونٕچ چھَنہٕ ضوٚرَتھ کِہیٖنۍ، میتھمیٹِکس بچایی ژےٚ کمپلیکس کیلکولیشن نِش۔ اکھ ڈایریکٹلی اکھ میتھمیٹِکل میتھڈ دیُتُے ژےٚ مےٚ، ییٚمہِ سۭتۍ ژٕ یہِ ایٚکسیلریشن کٔڑِتھ ہٮ۪کَکھ، یعنی کھینچنے والا فورس ماینس روکنے والا force divided by total acceleration, sorry, total mass، ٹھیٖک چھا؟ یعنی یُس ایٚکسیلریشن بلاکس بۄن کُن پیٛاناوِ، تَمیُک سُہ کمپوننٹ ضروٗری چھُنہ سُہ آسہِ ایز اَ ہول۔ ییٚتٮ۪ن پیوٚو نہٕ ماسُک m2g ضوٚرَتھ مےٚ کینٛہہ، مےٚ پیوٚو ماسُک اکھ component m2g sine theta 1, sorry, sine theta 2، کیٛازِکہِ ییٚتٮ۪ن چھُ اینگل تھیٖٹا 2، یہِ کوٚرُم رِزالو تہٕ اَمہِ سۭتۍ میلے ژےٚ ایٚکسیلریشنُک کمپوننٹ اکھ، ٹھیٖک چھا؟ اَمہِ پَتہٕ ہٮ۪کَکھ ژٕ یہِ لیوریج منٛز گِنٛدِتھ، یعنی لیوریج سسٹم آسہِ یا بیٚیہِ کانٛہہ سسٹم آسہِ، تَتٮ۪ن ہٮ۪کھ ژٕ ایٚکسیلریشن ایٖزِلی کٔڑِتھ، کھینچنے والا فورس ماینس روکنے والا فورس ڈِوایڈڈ باے ٹوٹل ماس، ٹھیٖک چھا؟ یِم سوال تَگَن اَسہِ اِنشاء اللہ کَرٕنۍ، تہٕ أسۍ پَکو برونٛٹھ کُن۔ اکھ ایچ سی ورمُک سوال اکھ تھاوٕ بہٕ ییٚتٮ۪ن۔ یہِ چھُ کیلکُلیٹِو سوال، اَتھ منٛز چھِ تھوڑا کیلکُلیشن۔ وٕچھِو سوال کیٛاہ چھُ۔ وارٕ تھٲیِو سِسٹَمَس کُن نظر تہٕ سوال وٕچھِو۔ پلین اکھ چھُ، اکھ اِنکلاینڈ پلین، اَتھ چھُ اینگل حظ ییٚتٮ۪ن جِناب 30 ڈگری، ٹھیٖک چھا؟ اینگل چھُ 30 ڈگری۔ ییٚتٮ۪ن چھُ ماس اکھ اٹیچڈ حظ 10 kg یُک۔ یَپٲرۍ چھُ اکھ پُلی سِسٹَم اٹیچ۔ بۄن کُن چھُ بیٛاکھ اکھ حظ ماس اٹیچ، سُہ تہِ چھُ 10 kg۔ تَمہِ پَتہٕ چھےٚ کٲم اکھ آمٕژ کرنہٕ، ییٚتٮ۪ن چھُ بیٛاکھ ماس اکھ اٹیچ آمُت کرنہٕ۔ تَتھ کیٛاہ چھُ جِناب؟ تَتھ چھُ 30 ماس۔ تۄہہِ اگر بہٕ سوال کَرٕ، بہٕ چھُس ایٚکسلریشن آسہِ اَسہِ یوکُن کِنہٕ ایٚکسلریشن آسہِ یوکُن؟ ایٚکسلریشن آسہِ کامن سٮ۪نٕس یوکُن تہٕ یَپٲرۍ آسہِ ایٚکسلریشن ہیوٚر کُن۔ یعنی ییٚلہِ بہٕ یِتھ کٔنۍ سِسٹَم بَناوٕ، یہِ سورُے یی بۄن کُن لاینہِ، ٹھیٖک چھا؟ ڈایگرام بَنے تھوڑا اورٕ، اَتھ چَلہِ۔ ایٚکسلریشن کِتھ کٔنۍ کَڑو؟ کھینچنے والا فورس ماینس روکنے والا فورس ڈِوایڈڈ باے ٹوٹل ماس۔ اگر بہٕ تۄہہِ گۄڈَے وَنو، ٹوٹل ماس لیکھِو سا، 10 پلس 10 گوٚو 550، ٹوٹل ماس آو 50۔ کھینچنے والا فورس، یعنی گۄڈٕنیُک کھینچنے والا فورس چھُ 30 ماینس روکنے والا فورس، ییٚمیُک کمپوننٹ گژھِ بۄن کُن، یعنی 10۔ یہِ چھُ اَسہِ یَپٲرۍ کُس کمپوننٹ بَنہِ اَتھ 10س، یعنی 10 ساین 30۔ ساین 30چ ویلیو چھِ آسان 1، یعنی 30 ماینس 5۔ تَمہِ پَتہٕ گوٚو یہِ 10، یہِ لَگایہِ بۄن کُن 10 g، یعنی یَپٲرۍ یی کمپوننٹ حظ، ییٚتٮ۪ن یی کمپوننٹ 300، ییٚتٮ۪ن یی کمپوننٹ 50، یعنی 5 اِنٹُو 10 گوٚو 50، ییٚتٮ۪ن یی کمپوننٹ 100۔ یہِ کٔرِو تُہۍ سالو، a یِچ ویلیو مِلہِ، یعنی یہِ گژھِ 300 ماینس 150 باے 50، گوٚو ایٚکسلریشن یی 3۔ ٹھیٖک چھا؟ ایٚکسلریشن یی 3، ٹھیٖک چھا؟ گوٚو یِم سوال کٔرۍ اَسہِ سالو تہٕ ییٚتٮ۪ن وٕچھ اَسہِ یہِ کیٛاہ بَنہِ، ٹھیٖک چھا؟ ایٖزی سوال اوس، پَکو برونٛٹھ۔ ایٚکسلریشنَس تھوٚو جنرلی طریٖقہٕ یاد، کھینچنے والا فورس ماینس روکنے والا فورس تہٕ ڈِوایڈ باے سم آف ماسز۔ ایروڈوٕکۍ سوال کیٛاہ وٕچھو؟ بہٕ کَرٕ یہِ پاز، بہٕ لیکھٕ سوال تہٕ تُہۍ وٕچھِو ایروڈوٕکۍ سوال، یہِ آسہِ اِنشاء اللہ سَمٕجھ آمُت۔ JEE مینزٕکۍ کینٛہہ کوسچن وٕچھو۔ بہٕ کَرٕ کوسچن، بہٕ وَنہٕ کوسچن، تُہۍ ہیٚکِو نوٹ حظ کٔرِتھ، ٹھیٖک چھا؟ JEE مینزٕکۍ، نیٖٹٕکۍ وغیرہ کینٛہہ کوسچن وٕچھو۔ کوسچن چھُ دَپان، HC ورمُک چھُ، بیٚیہِ چھُ JEE یَس منٛز تیُتھُے سِمِلر کوسچن آمُت۔ کوسچن چھُ دَپان، an empty plastic box of mass m is found to accelerate upwards at rate of g by 6 when placed deep inside water. How much sand should be put inside box so that it may accelerate down at rate of g by 6? دَپان ماس اکھ چھُ، ماس m، ٹھیٖک چھِ حظ؟ اگر یہِ m چھُ، یہِ ہسا چھُ ایٚکسلریٹ کران ہیوٚر کُن، چھُ پلاسٹک ڈَبہٕ اکھ، اَتھ چھُ ماس m۔ یُتھُے بہٕ یہِ آبَس منٛز چھُسَن ترٛاوان، أمِس پٮ۪ٹھ چھُ اکھ بویانسی فورس لگان، یُس أمِس ایٚکسلریٹ ہیوٚر کُن چھُ کرناوان۔ بہٕ مانہٕ یہِ بویانسی فورس B۔ ییٚلہِ یہِ بویانسی فورس B چھُ، بۄن کُن لگہِ mg۔ تہٕ یہِ ایٚکسلریشنٕچ ویلیو تہِ چھِ سَرَن دِژمٕژ، سۄ چھِ g by 6۔ ایٚکسلریشنٕچ ویلیو چھِ g by 6، جناب محترمو چھِ ایٚکسلریشنٕچ ویلیو g by 6 سورُے دِژمٕژ۔ یہِ چھِ کنڈِشن 1۔ تَمہِ پَتہٕ چھُ اَسہِ سوال وول دَپان، اَتھ منٛز کوٗتاہ ماس بَرٕ بہٕ؟ یعنی اگر تُہۍ اَکھ اِمیجِن کٔرِو، اَکھ کیس اَکھ، اَکھ ناو کٔرِو اِمیجِن تُہۍ۔ ناوِ منٛز اگر بہٕ آب بَرٕ، ناو کیٛاہ کَرِ؟ ایٚکسلریٹ ڈاوُنوٲرڈٕس، کیٛازِکہِ ناو وَسہِ زٔمیٖنَس بۄن۔ گوٚو یِتھَے کٔنۍ اگر کانٛہہ ہلکہٕ چیٖز چھُس ترٛاوان بہٕ آبَس منٛز، مِثال کانٛہہ ہلکہٕ فیدَر اَکھ چھُس کَران بہٕ آبَس منٛز سَبمٔرج، مگر سُہ چھُ پَتہٕ پانَے ہیوٚر حظ کھَسان۔ گوٚو تَتھ منٛز چھِ کیٛاہ ایٚکسلریشن یِوان۔ مگر اَتھ Mس منٛز کوٗتاہ ماس بَرٕ بہٕ، یہِ کَرِ وۄنۍ ایٚکسلریٹ ڈاوُنوٲرڈٕس۔ اگر بہٕ اَتھ منٛز x ماس بَرٕ، m plus x، یعنی بۄن کُن لَگہِ وۄنۍ اَتھ منٛز force m plus x into g۔ Buoyancy چھےٚ روزان کانسٹنٹ توتہِ B، Archimedes principal, اَتھ وَنان آرکِمِڈیٖز پرنسپل حِساب چھِ بویانسی روزان کانسٹنٹ۔ یعنی اگر mg لوٚگ ییٚتٮ۪ن، ییٚتٮ۪ن گوٚو ماس ایڈ تہِ، m plus x into g گوٚو، مگر بویانسی روٗز B constant. ییٚتٮ۪ن acceleration upwards a is equal to g by 6، بۄن کُن چھےٚ ایٚکسلریشن سۄے g by 6۔ مےٚ ؤنۍ تو اَتھ منٛز کوٗتاہ ماس بَرٕ بہٕ اَتھ ڈَبَس منٛز، اَتھ پلاسٹک باکسَس منٛز، یہِ کَرِ ایٚکسلریٹ ڈاوُنوٲرڈٕس۔ اوٚتام اوس ایٚکسلریٹ کَران اَپوٲرڈٕس، وۄنۍ چھُ ایٚکسلریٹ کَران ڈاوُنوٲرڈٕس۔ سِمپلی چھُنہٕ کِہیٖنۍ کَرُن، اِکویشن ہیٚکِو تُہۍ بَنٲیِتھ، ہیٚکِو سالو کٔرِتھ۔ وٕچھ حظ، ایٚکسلریشن چھِ ہیوٚر کُن، تیٚلہِ کَتھ برابری؟ B minus mg is equal to mass into acceleration۔ ماس چھُ a، یعنی mg by 6۔ یہِ گٔے اِکویشن 1۔ اقدار ییٚتٮ۪ن وٕچھِو، ایٚکسلریٹ چھُ ڈاوُنوٲرڈٕس کَران، یعنی m plus x into g، m plus x into g minus B into m plus x، یعنی ماس اِنٹُو ایٚکسلریشن، یعنی ایٚکسلریشن گٔے اَسہِ m plus x g by 6۔ یِم بَنے اَسہِ زٕ اِکویشن، یعنی یہِ گٔے اِکویشن 1، یہِ گٔے اِکویشن 2۔ اَمہِ پَتہٕ ہٮ۪کو أسۍ یِم اِکویشن زٕ سالو کٔرِتھ، تَمہِ پَتہٕ نیرِ اَسہِ ویلیو جِناب کَمِچ؟ X ٕچ ویلیو نیرِ، یعنی یہِ اِکویشن وٕچھ حظ، B تہٕ B گژھِ کینسل۔ اگر تۄہہِ یہِ کانسیپٹ آسہِ نہٕ پَے، B یَس چھِنہٕ کانٛہہ ویلیو، B تہٕ B گژھِ کینسل۔ یِم اِکویشن زٕ کَرو سالو تہٕ اَسہِ نیرِ x ٕچ ویلیو۔ X گوٚو سُہ ماس یُس أسۍ ہُتھ منٛز ترٛاوو، یہِ کَرِ فلوٹ۔ بہٕ کَرٕ یہِ سالو تہٕ بہٕ وٕچھِ آنسر کیٛاہ نیرِ، ٹھیٖک چھا؟ ییٚتٮ۪ن اگر بہٕ تھوڑا بہت گِنٛدٕ، یہِ ہسا یی برابر mg plus xg minus B۔ ییٚتٮ۪ن یی یہِ برابر، ییٚتٮ۪ن چھُنہٕ سالو کَرنٕچ مےٚ باسان ضوٚرَتھ کِہیٖنۍ، تہٕ ییٚتٮ۪ن یی یہِ برابر ییٚتٮ۪ن چھِنہٕ اَسہِ سالو کَرنٕچ ضوٚرَتھ کِہیٖنۍ تہٕ سٹِل چلو کَرو۔ E برابر mg by 6 تہٕ xg by 6، ٹھیٖک چھا؟ یہِ کوٚر مےٚ سالو تہٕ ییٚتٮ۪ن یی، یہِ گٔے اِکویشَن یِم۔ یِم اگر بہٕ ایڈ کَرٕ وۄنۍ دۄشوٕے طرفو، b تہٕ b گژھِ گۄڈَے کینسل، mg تہٕ mg تہِ گژھِ کینسل۔ یَپٲرۍ گژھِ لیفٹ سایڈ کِنۍ بَچی ژےٚ ماینَس xg بَچی ژےٚ، بیٚیہِ b تہٕ b گوٚو کینسل۔ یَپٲرۍ بَچہِ وٕچھ اَسہِ اِکویشَن یہِ، اِکویشَن 1 تہٕ اِکویشَن 2 کَرو ایڈ۔ b تہٕ b چھُ نیگیٹِو، b تہٕ b گژھِ کینسل، یُتھُے ایڈ کَرو، ماینَس یہِ تہِ گژھِ کینسل، اَتہِ بَچہِ xg۔ Add کَرٕ اِکویشنہِ، اَکھ بَچہِ xg، بیٚیہِ وٕچھو بیٚیہِ ما بَچہِ کینٛہہ۔ اَکھ بَچہِ xg، بیٚیہِ بَچا کینٛہہ؟ بیٚیہِ بَچہِ xg by 6، بیٚیہِ بَچہِ mg by 6، بیٚیہِ بَچہِ بیٛاکھ mg by 6، یعنی 2 mg by 6۔ یعنی اگر بہٕ یِتھ کٔنۍ ڈایریکٹلی لیکھٕ، اگر بہٕ ڈایریکٹلی لیکھٕ، لیفٹ ہینڈ سایڈ اگر بہٕ ڈایریکٹلی لیکھٕ، یعنی لیفٹ ہینڈ سایڈ کِنۍ بَچہِ، اَکھ بَچہِ xg، بیٚیہِ بَچہِ mg by 6، xg by 6، بیٚیہِ یہِ چھِ اَسہِ، یِم چھِ mg by 6، بیٚیہِ چھُ mg by 6، یعنی 2 mg by 6۔ بیٚیہِ بَچو اَسہِ xg by 6۔ xg by 6 اگر بہٕ یور تارَن، یہِ بَنہِ 5 xg by 6۔ یَپٲرۍ گوٚو یہِ رایٹ 2 mg by 6۔ 6 تہٕ 6 ژھیٚنہِ، g تہٕ g ژھیٚنہِ، x ٕچ ویلیوٗ آیہِ ژےٚ یارا۔ 5 تَرِ یور، یعنی 2 by 5 m، ٹھیٖک چھا؟ یعنی ماسُک 2 by 5 حصہٕ اگر ژٕ زیادٕ ترٛاوَکھ پلاسٹک باکسَس منٛز، پلاسٹک باکس کَرِ ایکسیلریٹ ڈاوُنوٲرڈس، ٹھیٖک چھا؟ سَمٕجھ آسہِ، سوال آسہِ سَمٕجھ آمُت۔ اَمہِ پَتہٕ چھُ اِروڈوُک بیٛاکھ سوال، سِملر سوال چھُ اِروڈو والیو پرٛژھمُت۔ دَپان، force of buoyancy exerted by atmosphere on a balloon is P if in upward direction and remains constant. Force of air resistance on balloon acts opposite to direction of velocity and is proportional to it. Balloon carries a mass m and is found to fall down near earth's surface with a constant velocity v. How much mass should be removed from balloon so that it may rise with a constant velocity v? ٹھیٖک چھا؟ یہِ ہیٚکِو تُہۍ کٔرِتھ، سیم کَنسیپٹ چھُ، سیم کَنسیپٹ چھُ ایگزیکٹلی اَتھ منٛز سیم۔ یعنی ہیوٚر کُن چھُ یہِ بَناوُن، یہِ کَرٕ بہٕ پِن تہِ کَرٕ بہٕ یہِ، تہٕ یہِ سوال ہیٚکِو تُہۍ کٔرِتھ۔ اَمہِ پَتہٕ ہاوٕ بہٕ JEE Mains 2025 سوال، یعنی پرٛیٖویَس یِیَر کوسچن اَکھ، واریاہ زیادٕ پرٛیٖویَس یِیَر کوسچن۔ سوال چھُ دَپان اَکھ بلوٗن اَکھ چھُ اَسہِ نِش، ٹھیٖک چھا؟ سوال پَرٕ بہٕ تہٕ تُہۍ ہیٚکِو یہِ سالوٗ حظ کٔرِتھ۔ وٕچھِو سوال کیٛاہ چھُ وَنان۔ دَپان سوال اَکھ چھُ اَسہِ وَنان، دَپان سوال چھُ اَسہِ دَپان، a balloon and its content having mass m is moving up with an acceleration a، ٹھیٖک چھُ؟ دَپان بلوٗن اَکھ چھُ، اَتھ چھُ جِناب ماس حظ m، یہِ چھُ ایکسیلریٹ کران اَپوٲرڈٕس a کُن۔ یُتھُے یہِ ایکسیلریٹ چھُنہ کران، بلوٗن کیٛازِ کران اَپوٲرڈٕس ہیوٚر کُن؟ أمِس منٛز آسہِ بَیانسی b، ٹھیٖک چھا؟ تہٕ یَپٲرۍ لَگٮ۪س بۄن کُن جِناب حظ mg۔ یہِ چھُ JEE Mains 2025۔ اَتھ چھُ آپشن تہِ دِتھ۔ آپشن وَنو بہٕ 3ma divided by 2a minus g۔ دوٚیِم آپشن چھُ 3ma divided by 2a plus g۔ ترٛیٚیِم آپشن چھُ 2ma divided by 3a plus g۔ ژوٗرِم آپشن چھُ 2ma divided by 3a minus g، ٹھیٖک چھا؟ گوٚو بلوٗنَس چھُ ماس m، بۄن کُن لَگہِ ایکسیلریشن mg، ہیوٚر کُن لَگہِ بَیانسی b، ٹھیٖک چھا؟ اَمہِ پَتہٕ چھُ بلوٗنُک ماس چھُ باے the way capital M دیُتمُت، ٹھیٖک چھا؟ تہٕ یہِ مانو کیپٹل M مانو۔ یہِ گوٚو کیس 1۔ تَمہِ پَتہٕ چھُ وَنان، دَپان بلوٗنَس منٛز کوٗتاہ ماس کَڑٕ بہٕ نٮ۪بر، بلوٗنَس منٛز کوٗتاہ ماس کَڑٕ بہٕ نٮ۪بر، یعنی how much mass is to be removed from the balloon۔ یعنی بہٕ کَڑٕ مِثال x ماس نٮ۪بر، تیٚلہِ بَنہِ یَپٲرۍ case m minus xg، ہیوٚر کُن بَنہِ جِناب بیٚیہِ b، بَیانسی چھےٚ سیم روزان، اَتھ پٮ۪ٹھ چھِ کَتھ کٔرمٕژ۔ یہِ گژھِ ایکسیلریٹ کَرُن، وۄنۍ اوٚتام اوس ایکسیلریٹ a سۭتۍ کَران، وۄنۍ کَرِ ایکسیلریٹ 3a سۭتۍ۔ یہِ چھُ کامن سینس، یہِ چھُ کامن سینس۔ ییٚلہِ بہٕ بلوٗنَس منٛز ماس کَڑٕ، یعنی یوٗتاہ ہلکہٕ چیٖز چھُ، سُہ وٕڑِ زیادٕ تیز۔ اِکویشنہٕ زٕ بَنٲیتو، کٔرۍتو سالوٗ، بہٕ یہِ دِمہٕ کٔرِتھ۔ وٕچھِو، یہِ بَنہِ b minus mg، b minus mg is equal to mg۔ Mass to acceleration, sorry, ma، ٹھیٖک چھا؟ سوری، سوری، یہِ گوٚو ییٚتٮ۪ن ma۔ تَمہِ پَتہٕ کَرو یہِ سالوٗ، b minus m minus x into g۔ تہٕ یَپٲرۍ یی 3a برابر 3a into m minus x into g، ٹھیٖک چھا؟ یہِ کٔرۍتو سالوٗ تہٕ یہِ وٕچھتو کَتھ برابر یی، ٹھیٖک چھا؟ کٔرۍتو فٔردَر سالوٗ۔ یِہوٚے کَرو گۄڈٕ تھوڑا بہت سالوٗ۔ یہِ گوٚو b minus m کَرو g سۭتۍ گوٚو minus mg، minus minus گژھِ پٕلَس xg۔ تَمہِ پَتہٕ وٕچھتو یہِ، یہِ اگر بہٕ 3a تھاوٕ أتی، یعنی یہِ ہٮ۪کہٕ بہٕ لیکھِتھ 3a mg minus 3a xg، ٹھیٖک چھا؟ یِم بَنے زٕ اِکویشن، یِم کٔرۍتو بیٚیہِ کٔرۍتو اَکھ ایڈ۔ b تہٕ b، یہِ چھُ اَسہِ b یَس تہٕ ایڈِنٛگ اگر کَرو، تیٚلہِ یی 2b۔ 2b mg mg گژھِ بیٚیہِ کینسل، xg روزِ أتی، xg روزِ أتی، 3a 3 ہٮ۪کو کامن تہِ کٔڑِتھ، mg plus xg، یَپٲرۍ روزِ m، m ہٮ۪کو بیٚیہِ کامن کٔڑِتھ۔ تُہۍ کٔرِو یہِ سالوٗ، اِکویشن ہیٚکِو تُہۍ سالوٗ کٔرِتھ بیٚیہِ۔ بہٕ دِمہٕ ٹایم سالوٗ کَرنُک۔ b تہٕ b چھُ سیم، سبٹریکٹ کَرو، سبٹریکٹ ہیٚکِو کٔرِتھ۔ ساین تہِ چھِ سیم، بی تہٕ بی ژھیٚنہِ، بی تہٕ بی ژھیٚنہِ ییٚتٮ۪ن، ییٚلہِ زَن سبٹرٛیکٹ کوٚر، یہِ بَنہِ ماینَس۔ یہِ چھِ اِکویشَن دِژ مےٚ جِناب بَنٲیِتھ۔ اَمہِ پَتہٕ چھُ سالوٗ کَرُن حظ تُہٕنٛز کٲم، مےٚ بَنٲے زٕ equation, B minus mg is equal to mx, B minus mg plus xg is equal to 3mag minus 3xd، یِم بَنٲے مےٚ یِمَے بیلَنس اِکویشَن، ٹھیٖک چھا؟ تَمہِ پَتہٕ وٕچھتو تُہۍ یَپٲرۍ، یُتھُے بی ایڈ، سبٹرٛیکٹ کَران، بی تہٕ بی ژھیٚنہِ، ماینَس ایم جی ماینَس ایم جی ژھیٚنہِ، ییٚتہِ ژھیٚنہِ، سُہ گژھِ ساین چینج، کیٛازِکہِ سبٹرٛیکشَن کوٚر، یہِ گوٚو ماینَس ایکس جی۔ تَمہِ پَتہٕ وٕچھتو دٔچھِنۍ کِنۍ کیٛاہ بَنہِ، دٔچھِنۍ کِنۍ کیٛاہ بَنہِ؟ 3mag، ییٚتٮ۪ن اوس ma، 3mag، دٔچھِنۍ کِنۍ تہِ وٕچھتو کیٛاہ بَنہِ۔ ییٚتٮ۪ن یی 3ma یوت چھُنہٕ حظ؟ 3ma یوت ییٚتٮ۪ن۔ ماینَس ایکس اِنٹُو ایم جی یا ایکس جی، یِتھ کٔنۍ تۄہہِ خۄش کَرِ، یہِ گژھِ ایٖزِلی اَمہِ پَتہٕ سالوٗ۔ کٔرۍتو۔ جی نیرِ ہُتہِ تہِ کامَن، جی تہٕ جی ہٮ۪کو ییٚتٮ۪ن أسۍ کینسل تہِ کٔرِتھ، چھُنہ؟ یِتھ کٔنۍ تۄہہِ وۄنۍ خۄش کَرِ سالوٗ کٔرِو۔ بہٕ کَرٕ سالوٗ، ییٚتٮ۪ن یی m minus 3am، 3am بیٚیہِ یی 3ax، ٹھیٖک چھا؟ یعنی یِم زٕ اِکویشنہٕ کَرِ مےٚ سالوٗ، تَمہِ پَتہٕ کوٚڑ مےٚ ییٚتٮ۪ن ہٮ۪کہٕ ہا بہٕ جی جی کامَن تہِ کٔڑِتھ، سُہ سٹیپ ہٮ۪کہٕ، بیٛاکھ اَکھ سٹیپ بَچہِ ہا اَتہِ، چھا مَلٹِپلاے منٛز سورُے، جی جی ہٮ۪کہٕ ہا کینسل تہِ اَتٮ۪ن کٔرِتھ۔ اینی ویز، برونٛٹھ پَکو۔ یہِ کٔرۍتو سالوٗ، ییٚتٮ۪ن وٕچھتو وۄنۍ کیٛاہ آنسَر یی، ٹھیٖک چھا؟ ماینَس ایکس جی، ایم تہِ چھُ، بیٚیہِ چھُ یہِ ویریبلسٕے منٛز آنسَر، اَسہِ چھُ ایکسٕچ ویلیوٗ کَڑٕنۍ۔ اگر یہِ اے تارَن بہٕ یور، یہِ بَنہِ ییٚتٮ۪ن ماینَس ایکس جی، یہِ تورٕ یِوان، یہِ گوٚو ماینَس 3ax، ییٚتٮ۪ن یی برابر ایم ماینَس 3am، ٹھیٖک چھا؟ ایکس کَڑٕ کامَن، أنٛدرٕ بَچہِ جی minus 3a is equal to m minus 3am۔ Further کر سالوٗ، ایکسٕچ ویلیوٗ کَڑ، ٹھیٖک چھا؟ ییٚتہِ ہیٚکِو تُہۍ تھوڑا بہت ٹرانسپوزِشن کٔرِتھ، یہِ ماینَس تَرِ اورٕ، یہِ بَنہِ تیٚلہِ ییٚتٮ۪ن پٕلَس، جی وَسہِ بۄن تہٕ ہیٚکِو تُہۍ ویلیوٗ سالوٗ حظ کٔرِتھ، ٹھیٖک چھا؟ گوٚو یِمو اِکویشنو سۭتۍ کٔرۍ اَسہِ یِم بیلَنسٕکۍ سوال تہِ، ٹھیٖک چھا؟ اَمہِ پَتہٕ وٕچھو اَمہِ پَتہٕ کیٛاہ کوسچن یِن اَسہِ۔ اَمہِ پَتہٕ چھِ کوسچن یِوان ایوریج فورسٕچ۔ فورس چھُ آسان برابر change in momentum with respect to time, change in time۔ وٕچھِو سوال کیٛاہ چھُ آمُت۔ سوال چھُ تۄہہِ دَپان، اَتھ پٮ۪ٹھ چھُ یِوان سوال دَپان، player caught a cricket ball of mass 150 gram moving at a speed of 20 meter per second. If catching process is completed in 0.1 second, magnitude of force exerted by ball on man is، ٹھیٖک چھا؟ وٕچھِو کِتھ کٔنۍ کَڑو۔ Change in momentum with respect to time چھِ حظ، ییٚلہِ أمۍ کیچ کٔر، فاینل مومنٹم کوٗتاہ گوٚو؟ زیٖرو۔ بالہِ کوٗتاہ ماس چھُ جِناب؟ بال چھِ ماس حظ 150 گرام، یعنی 150۔ ویلاسٹی چھےٚ بالہِ ہٕنٛز جِناب 20 میٖٹر پر سیکنڈ۔ ٹایم چھُ دِتھ 0.1 سیکنڈ، یعنی 1/10۔ یہِ ہیٚکِو تُہۍ سالوٗ کٔرِتھ آرام سان۔ تہٕ یہِ سالوٗ کٔرِو تُہۍ، 0 0 گژھِ کینسل، گوٚو 50 اِنٹُو 10 گوٚو 30 نیوٗٹن یہِ آنسر۔ گوٚو ییٚلہِ یِم دار سوال یِن، کیچ روٚٹ پلیرن یا کینٛہہ کوٚرُن، یہِ چھُ آسِوٕ تۄہہِ پَے، ییٚلہِ ٹایم ییٚتٮ۪ن بہٕ بَڑاو، فورس چھُ گژھان کَم، یا فورس بَڑاو، تیٚلہِ آسہِ ٹایم لوٚگمُت کَم، ٹھیٖک چھا؟ اَتھ منٛز چھُ سُہ فیمَس ایٚگزامپٕل أسۍ دِوان کیچ رَٹنٕچ، یا ٹرٛیمپولیٖن پٮ۪ٹھ پیوٚن، یا کانٛہہ اوبجیکٹ چھُ پٮ۪وان ہارڈ سرفیسَس پٮ۪ٹھ، تَتھ چھُ زیادٕ اِمپیکٹ گژھان، کیٛازِکہِ سرفیس چھُ ہارڈ۔ مِثال، اگر بہٕ اَکھ بال لگاو یا اَکھ ایگ لگاو، ٹھوٗل اَکھ لگاو، یہِ لگاو کُنہِ ہارڈ سرفیسَس پٮ۪ٹھ، مِثال، أمِس لَگہِ 1 سیکنڈ اِمپیکٹ کرنَس، یعنی ٹایم لوٚگ زیادٕ، فورس لَگہِ کَم۔ ٹھیٖک چھا؟ اگر ٹایم لَگہِ کَم، فورس لَگہِ زیادٕ، یہِ چھِ یِژھٕے کَتھا۔ مِثال، اگر بہٕ ٹایم کُنہِ طریٖقہٕ کَم کَرٕ، مِثال، بہٕ بَناو ییٚتٮ۪ن اَکھ سموٗتھ سرفیس، ٹھیٖک چھا؟ تھوڑا بہت سموٗتھ سرفیس بَناو، تیٚلہِ لَگہِ ٹایم 0.1 سیکنڈ۔ اوٚتام اوس ٹایم لَگان 1 سیکنڈ، وۄنۍ لَگہِ 0.1 سیکنڈ، یعنی ٹایم گوٚو کَم، فورس بَڑِ تیٚلہِ۔ اگر فورس بَڑِ، تیٚلہِ گژھِ ٹایم لَگُن کَم، یعنی اگر ٹایم بَڑِ، تیٚلہِ گژھِ فورس لَگُن کَم، ٹھیٖک چھا؟ اگر اوٚتام بہٕ ہارڈ سرفیس اوسُس تھاوان، اوٚتام اوس مِثال لَگان مےٚ 0.1 سیکنڈ، وۄنۍ تھوٚو مےٚ سموٗتھ سرفیس، وۄنۍ لَگہِ اَکوے سیکنڈ، یعنی ٹایم بَڑوو مےٚ، ییٚلہِ مےٚ ٹایم بَڑوو، فورس کوٚرُم کَم، ٹھیٖک چھا؟ واریاہ زیادٕ بیسِک اَکھ کانسیپٹ۔ اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ سوال آمُت، دَپان اگر مومنٹمٕچ ویلیوٗ چھےٚ، وٕچھ حظ، اَصٕل سوال اَکھ مِلیو مےٚ ییٚتٮ۪ن۔ دَپان مومنٹم چھُ وِد ریسپیکٹ ٹُو ٹایم گژھان کِتھ کٔنۍ چینج؟ کِتھ کٔنۍ چھُ گژھان change? I cos kt minus j sin، یعنی j cap, i cap cos kt j cap sin kt، ٹھیٖک چھا؟ سوال چھُ تَتہِ دَپان فورسَس تہٕ مومنٹمَس درمیان کٔڑۍتو اینگل، ٹھیٖک چھا؟ کِتھ کٔنۍ کَڑو اینگل فورسَس تہٕ مومنٹمَس درمیان؟ فورسَس تہٕ مومنٹمَس درمیان کَڑو سِمپلی اینگل یِتھ کٔنۍ، وٕچھ حظ أسۍ کیٛاہ کَرو کٲم۔ اگر مےٚ یَتھ کیٛاہ چھِ دَپان حظ، اگر بہٕ یَتھ اِنٹِگریشَن کَرٕ، مےٚ مِلہِ فورس۔ وٕچھ حظ، کیٛازِکہِ فورس چھُ آسان برابر change in momentum with respect to time، ٹھیٖک چھا؟ گوٚو مومٮ۪نٹم چھُ آسان برابر فورس اِنٹُو یہِ۔ اگر بہٕ یَتھ اِنٹِگریشن کَرٕ، مےٚ کیٛاہ مِلہِ؟ اگر بہٕ یَتھ اِنٹِگریشن کَرٕ، مےٚ مِلہِ فورس، یا ڈِفرَنسیشن کَرو، مےٚ مِلہِ فورس، یا وَٹ ایٚوَر کانٛہہ پرٛوسیس کَرو، مےٚ مِلہِ فورس، ٹھیٖک چھا؟ کٔرۍتو اَسہِ فورس أنۍتو کُنہِ طریٖقہٕ۔ ییٚتٮ۪ن یی I sign kT، ساینَس چھُ آسان کاس، گوٚو plus J cos kT، integration کٔرمَس، ٹھیٖک چھا؟ وۄنۍ چھُ مےٚ یِمَن درمیان اینٛگل کَرُن، ٹھیٖک چھا؟ مومٮ۪نٹم چھُ یَتھ برابر، فورس چھُ یَتھ برابر، مےٚ چھُ یِمَن درمیان اینٛگل کَڑُن۔ اینٛگل کِتھ کٔنۍ کَڑو؟ A dot B چھُ آسان برابر AB cos theta، گوٚو کاس تھیٖٹا یی برابر A dot B divided by AB۔ اگر تُہۍ A dot B کٔرِو نا sine theta cos theta minus, وٕچھ حظ، چھِ اَسہِ کَتھ برابر؟ وٕچھ حظ، اگر بہٕ، مےٚ چھُ کاس تھیٖٹا کَڑُن، کاس تھیٖٹا یی برابر AB divided by A dot B، A dot B divided by AB۔ A dot B کٔرۍتو، ساینَس گژھِ کاسَس سۭتۍ گوٚو sine kT، cos kT، minus گژھِ کاس kT، sign kT۔ یہِ اگر بہٕ سالوٗ کَرٕ، یہِ آو 0 پٮ۪ٹھ کَنہِ، 0 بۄنہٕ کَنہِ اگر بہٕ اَسہِ مَلٹِپلاے کَرو تہٕ یہِ مٲنۍ تو ایلفا، 0 باے ایلفا گوٚو 0، گوٚو کاس تھیٖٹا کَر چھُ آسان 0، یعنی پاے باے 2 یی اَتھ آنسَر، کاس 90 گوٚو 0۔ گوٚو یہِ سوال تہِ کوٚر اَسہِ سالوٗ، ایٖزی سوال اوس۔ اَمہِ پَتہٕ چھُ بیٛاکھ ٹایپٕچ پرٛابلِم یِوان، سٹرٛنٛگ پرٛابلِم، ٹھیٖک چھا؟ سٹرٛنٛگ پرٛابلِم، یعنی سٹرٛنٛگَس منٛز کٔڑۍتو ٹٮ۪نشَن کُنہِ رینڈَم پویِنٛٹَس پٮ۪ٹھ، ٹھیٖک چھا؟ اگر ماس دار سٹرٛنٛگ آسہِ، تَمہِ سوال کِتھ کٔنۍ کَرو ٹیکل؟ اَسہِ یُس یہِ وٕنیُک تام یِم سٹرٛنٛگ ٲسۍ مانان، سُہ اوس آسان ماس لیس۔ وۄنۍ کَرو سۄ دار سٹرٛنٛگٕکۍ کوسچن یَتھ منٛز ماس آسہِ، ٹھیٖک چھا؟ وٕچھتو کِتھ کٔنۍ کَرو۔ مثال سٹرٛنٛگ اَکھ دِمو بہٕ تۄہہِ۔ اَتھ چھُ وۄنۍ ماس، سٹرٛنٛگہِ چھُ ماس 10 kg، ٹھیٖک چھا؟ تہٕ لینٛگتھ چھِ سٹرٛنٛگہِ 10 میٖٹر، ٹھیٖک چھا؟ بہٕ چھُس دَپان، بہٕ آسو پویِنٛٹ A یَس پٮ۪ٹھ کٔڑِو ٹٮ۪نشَن۔ اگر یہِ آیڈِیَل سٹرٛنٛگ آسہِ ہا، تیٚلہِ آسہِ ہا ٹٮ۪نشَن ہر کُنہِ جایہِ سیم، مگر یَتھ چھُ ماس تہِ۔ بہٕ چھُس وَنان پویِنٛٹ A یَس پٮ۪ٹھ کٔڑِو ٹٮ۪نشَن، یہِ چھُ 2 میٖٹر دوٗر، ٹھیٖک چھا؟ وٕچھو ٹٮ۪نشَن کِتھ کٔنۍ کَڑو۔ مثال بیٚیہِ چھُسو تۄہہِ بہٕ دَپان، یَپٲرۍ چھُسو فورس 30، یَپٲرۍ چھُ فورس 10، ٹھیٖک چھا؟ کَڑُن چھُنہٕ کِہیٖنۍ، کَڑُن چھُ ٹٮ۪نشَن، ٹھیٖک چھا؟ وٕچھو کِتھ کٔنۍ کَڑو۔ ایکسلریشن کَڑو پننہِ طریٖقہٕ۔ ایکسلریشن کِتھ کٔنۍ کَڑو؟ کھینچنے والا فورس ماینس روکنے والا force divided by total mass، ٹھیٖک چھا؟ ایکسلریشن کَڑو أسۍ تِتھَے کٔنۍ، یِتھ کٔنۍ کَڑان أسۍ۔ مثال ییٚتٮ۪ن دِمو بہٕ فورس کیلکولیشن سہل بَناونہٕ خٲطرٕ 50۔ کھینچنے والا فورس گوٚو 50، روکنے والا فورس گوٚو 10، ڈِوایڈِڈ باے ٹوٹل ماس۔ ماس کوٗتاہ چھُ روپہِ؟ ماس چھُ روپہِ جِناب 10۔ گوٚو 50 ماینس 10 گوٚو 40، گوٚو ایکسلریشن آیہِ 4۔ گوٚو ایکسلریشن چھِ تِتھَے کٔنۍ کَڑٕنۍ، یِتھ کٔنۍ کَڑان أسۍ۔ دوٚیِم سوال چھُسو بہٕ تۄہہِ وَنان، ٹٮ۪نشن کَڑ سا پویِنٛٹ A یَس پٮ۪ٹھ۔ کِتھ کٔنۍ کَڑَکھ ٹٮ۪نشن پویِنٛٹ A یَس پٮ۪ٹھ؟ ژٕ کَرَکھ کٲم اَکھ، ژٕ بَناوَکھ پویِنٛٹ A یَس پٮ۪ٹھ FBD۔ ییٚلہِ ژٕ پویِنٛٹ A یَس پٮ۪ٹھ بَناوَکھ FBD، یَپٲرۍ چھُ ژےٚ لَمان جِناب 10، یَپٲرۍ چھُنا 10 نیوٗٹن فورس لَمان۔ A یَس پٮ۪ٹھ ییٚلہِ بہٕ FBD بَناو، بیٚیہِ چھُ یَپٲرۍ ٹٮ۪نشن T لَمان۔ ییٚتٮ۪ن چھِ ڈِسٹَنس یہِ 2 میٖٹر، چھِنہٕ حظ جِناب؟ یہِ چھُنا پویِنٛٹ A یَس پٮ۪ٹھ ٹٮ۪نشن کَڑُن۔ تَمہِ پَتہٕ لَگاوَکھ سِمپلی اِکویشن اَکھ۔ باے the way, acceleration آسہِ یَپٲرۍ، کیٛازِکہِ زیادٕ فورس چھُ اَپٲری، کۭژاہ آسہِ سُہ تہِ کوٚڑُتھ 4۔ تَمہِ پَتہٕ لَگاو تہٕ T minus 10 is equal to mass into acceleration۔ ماس کوٗتاہ چھُ؟ ماس چھُ یہِ 2۔ ایکسلریشن چھِ 8، ایکسلریشن چھِ 4، سوری، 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 ایکسلریشن چھِ 4۔ گوٚو ٹٮ۪نشن یی ژےٚ برابر 18۔ گوٚو پویِنٛٹ A یَس پٮ۪ٹھ کوٗتاہ چھُ جِناب ٹٮ۪نشن؟ پویِنٛٹ A یَس پٮ۪ٹھ آسہِ ٹٮ۪نشن 18۔ سِمپلی چھُنہٕ کِہیٖنۍ کَرُن، A یَس پٮ۪ٹھ چھِ FBD بَناوٕنۍ، یَپٲرۍ لَمٮ۪س ٹٮ۪نشن، کیٛازِکہِ اگر بہٕ ہر کُنہِ پویِنٛٹَس پٮ۪ٹھ چھُنا ٹٮ۪نشن، یہِ گوٚو یَپٲرۍ لَمٮ۪س ٹٮ۪نشن، یَپٲرۍ چھُ فورس 10، ماس ترٛاوَکھ تیُتُے یوٗتاہ پویِنٛٹ A یَس تام ماس روپہِ منٛز چھُ، ٹھیٖک چھا؟ وۄنۍ اگر ژےٚ بہٕ وَنَے یِہوٚے سوال، دَپَے X پویِنٛٹَس پٮ۪ٹھ کَڑ، کُنہِ رینڈَم X position پٮ۪ٹھ کَڑ تہٕ ٹٮ۪نشن، یَپٲرۍ چھُ لَگان گوٚبُر میون 10، یَپٲرۍ چھُ گوٚبُر میون لَگان 50، یہِ کِتھ کٔنۍ کَڑَکھ ژٕ؟ اَتٮ۪ن کَرَکھ ژٕ کٲم، اَتٮ۪ن کَرَکھ ژٕ کٲم، مےٚ وَن تہٕ لینٛگتھ چھےٚ L، L لینٛگتھِ چھُ ماس M، 1 میٖٹرَس کوٗتاہ آسہِ ماس؟ لینٛگتھ L چھُ ماس M۔ اگر ژےٚ بہٕ وَنَے 1 میٖٹرَس کوٗتاہ چھُ ماس، ژٕ وَنَکھ M by L، unitary method۔ اگر ژےٚ بہٕ وَنَے وۄنۍ دَپَے X میٖٹرَس کوٗتاہ ماس چھُ، X میٖٹرَس کوٗتاہ ماس چھُ، ژٕ دَپَکھ مےٚ یارا simply mL into X۔ Unitary method چھِ، یعنی L لینٛگتھِ کہِ روپہِ چھُ وزن M، 1 میٖٹرَس چھُ M by L، unitary method۔ گوٚو X آسہِ برابر، X metre چہِ روپہِ آسہِ وزن حظ mL by X، ٹھیٖک چھا؟ یوٗنِٹری میتھڈ سۭتۍ کوٚر سالو، ٹھیٖک چھا؟ تَمہِ پَتہٕ وٕچھو ییٚتٮ۪ن کِتھ کٔنۍ گِنٛدو۔ ٹٮ۪نشن چھُ مےٚ کُنہِ رینڈَم X پویِنٛٹَس پٮ۪ٹھ کَڑُن، تیٚلہِ ہٮ۪کہٕ بہٕ یِتھ کٔنۍ کٔڑِتھ۔ اگر مےٚ رینڈَم کُنہِ X پویِنٛٹَس پٮ۪ٹھ چھُ کَڑُن، یہِ مون مےٚ کانٛہہ رینڈَم X point, یَپٲرۍ ٲسۍ تیٚلہِ لَگان ٹٮ۪نشن T، گوٚو T minus 10، ماس، وزن کوٗتاہ آسہِ تیٚلہِ اَتٮ۪ن؟ mL by X into acceleration گٔیَس A، ییٖژاہ ٲسٕس 4، ٹھیٖک چھا؟ گوٚو ایکسلریشن آیہِ 4، گوٚو ییٚتٮ۪ن بَنٲو مےٚ یہِ اِکویشن، یہِ کوٚر مےٚ سالو، ٹھیٖک چھا؟ ٹھیٖک چھا جِناب؟ بیٛاکھ اَکھ طریٖقہٕ اگر اَمیُک گرٛاف آسہِ بَناوُن، مےٚ ؤنۍ تو، ییٚتٮ۪ن کوٗتاہ وزن چھُ اَسہِ؟ 10 kg۔ 10 kg۔ مےٚ ؤنۍ تو، اگر وزن چھُ 10 kg، x kg کٔژ میٖٹر آسن؟ x kg کٔژ میٖٹر آسن؟ x kg آسہِ نا x metre. اَسہِ ووٚن 10 kg چھِ 10 میٖٹر، یعنی 1 kg چھُ 1 میٖٹر، گوٚو x metre کٔژ kg گٔے؟ x kg۔ تیٚلہِ بَنہِ equation simply TA minus 10، TA minus 10، کیٛازِکہِ ہر کُنہِ جایہِ چھُنہ یَپٲرۍ ٹٮ۪نشَن T لَگان، بیٚیہِ چھُس یَپٲرۍ T لَگان۔ ییٚمہِ بدلہٕ ہٮ۪کہٕ بہٕ سیوٚدُے x لیکھِتھ، ییٚمہِ بدلہٕ ہٮ۪کہٕ بہٕ تیٚلہِ سیوٚدُے x لیکھِتھ، گوٚو 4x۔ Directly ہٮ۪کہٕ بہٕ ییٚتٮ۪ن 4x لیکھِتھ، گوٚو TA آو برابر 4x plus 10۔ میتھٕچ کَتھ چھُس بہٕ کَران، TA آو برابر 4x plus 10۔ اگر تۄہہِ وۄنۍ باسان چھُ نا ڈاوُٹ کہِ مےٚ آوا یہِ صحیح کِنہٕ نہ، مِثال اگر x بدلہٕ ترٛاوٕ بہٕ 2، یعنی 2 میٖٹرَن پٮ۪ٹھ کَتھ گژھِ، اگر تُہۍ ییٚتٮ۪ن 2 ترٛٲیِو، ییٚتٮ۪ن یی 18، تُہۍ چھُو برابر اوسُس ییٚتٮ۪ن 18 آمُت۔ بہٕ وَنو تۄہہِ 3 میٖٹرَن پٮ۪ٹھ کَر ٹٮ۪نشَن، تُہۍ ؤنِو مےٚ 4 اِنٹُو 3 ترٛاوٕ بہٕ، تیٚلہِ یی آنسَر 22۔ اگر بہٕ 4 وَنہٕ، تیٚلہِ یی بدل کینٛہہ آنسَر۔ گوٚو یہِ کٔڑ مےٚ اَکھ جنرل فارمُلا۔ اگر بہٕ اَمیُک گرٛیف بَناو، اگر تُہۍ اَمیُک گرٛیفَس پٮ۪ٹھ ترٛٲیِو نا نظر، اِنٹرسیپٹ چھُ 10 لَگان، اِنٹرسیپٹ چھُ 10 لَگان، تہٕ میکسِمَم ویلیوٗ کیٛاہ آسہِ ٹٮ۪نشَنٕچ؟ میکسِمَم ویلیوٗ کیٛاہ آسہِ؟ تۄہہِ چھُنا باسان یہِ چھُ ایٹ the end 50سٕے پٮ۪ٹھ واتان۔ تُہۍ اگر اَمیُک میکسِمَم ویلیوٗ 10 تہِ ترٛٲیِو، تُہۍ چھِو واتان 50سٕے پٮ۪ٹھ۔ 4 10 are گوٚو 50 پلس 5۔ تُہۍ چھِو ییٚتٮ۪ن اوس by the way maximum force 50 لَگان۔ گوٚو اَمیُک گرٛیف بَنہِ کِتھ کٔنۍ؟ یعنی اگر کُنہِ روپہِ منٛز ماس چھُ، اَمیُک گرٛیف آسہِ ہمیشہِ بَنان یِتھ کٔنۍ، بۄنہٕ کُن لَگٮ۪س ٹٮ۪نشَن اِنٹرسیپٹُک، ہیٚرِ کَنہِ لَگٮ۪س سُہ ٹٮ۪نشَن یا سُہ فورس یُس مےٚ ییٚمہِ فورسہٕ سۭتۍ بہٕ اَتھ لَمان چھُس 50، ٹھیٖک چھا؟ یِم سوال تہِ آسان سَمٕجھ آمٕتۍ، ٹھیٖک چھا؟ روپہِ ہِنٛدۍ سوال۔ آ، البتہ اَتھ اگر بہٕ اَکھ جنرل فارمُلا کَڑٕ، ہٮ۪کَس کٔڑِتھ، جنرل فارمُلا اَکھ ہٮ۪کَس کٔڑِتھ، زَن پیوٚم یہِ جنرل فارمُلا تہِ ہٮ۪کہٕ بہٕ کٔڑِتھ۔ اگر بہٕ ٹٮ۪نشَن آسہِ کَڑُن for a rope at any point، کِتھ کٔنۍ کَڑٕ؟ مِثال، یہِ چھےٚ روپ، روپہِ آسہِ کینٛہہ ماس m، length چھےٚ روپہِ l، ماس چھُ روپہِ m، length چھےٚ روپہِ l، یَپٲرۍ چھُس بہٕ لَمان F1 سۭتۍ، یَپٲرۍ چھُس بہٕ لَمان روپہِ F2 سۭتۍ۔ اگر بہٕ تۄہہِ سوال کَرو، مےٚ ؤنۍ تو جِناب، ٹٮ۪نشَن کِتھ کٔنۍ کَڑٕ بہٕ اَتھ رینڈم پویِنٛٹَس پٮ۪ٹھ؟ گرٛیف آسہِ اَمیُک تۄہہِ سَمٕجھ آمتُے، اَمیُک گرٛیف بَنہِ کِتھ کٔنۍ؟ یعنی F1 گژھِ اَمیُک میکسِما اَمہِ گرٛیفُک، تہٕ F2 گژھِ اِنٹرسیپٹ، ییٚمہِ پٮ۪ٹھ یہِ گرٛیف سٹارٹ گژھِ، ٹھیٖک چھا؟ یِتھ کٔنۍ بَنہِ اَتھ گرٛیف اَتھ کیسَس، ٹھیٖک چھا؟ وۄنۍ وٕچھو یہِ کِتھ کٔنۍ کَرو سولو۔ اَسہِ ووٚن گۄڈَے ٹٮ۪نشَن آسہِ، اگر مےٚ مِثال یَتھ x points پٮ۪ٹھ چھُ کَڑُن، x points پٮ۪ٹھ آسہِ ٹٮ۪نشَن یَپٲرۍ کُن لَمان T، گوٚو T at x point کَڑٕ بہٕ، یا یہِ پویِنٛٹ مانہٕ بہٕ A۔ TA اگر مےٚ کَڑُن چھُ، TA چھُ فارمُلا یہِ برابر TA minus F2 is equal to mass into acceleration۔ مےٚ ؤنۍ تو ماس کِتھ کٔنۍ کَڑو أسۍ at any point؟ Unitary method سۭتۍ کوٚڑ اَسہِ أتی، کوٚت گوٚو؟ m by l into x۔ ماس چھُ m، length چھَس l at any point x۔ Acceleration کِتھ کٔنۍ چھِ أسۍ کَڑان؟ کھینچنے والا فورس ماینس روکنے والا force divided by total mass۔ Acceleration کوٚڑ اَسہِ أتھۍ یِتھَے کٔنۍ کہِ کھینچنے والا فورس ماینس روکنے والا force divided by total mass۔ کھینچنے والا فورس چھُ F1، روکنے والا فورس چھُ F2، divided by total mass۔ Total mass چھُ شاید جِناب mٕے۔ یہِ m تہٕ m ہٮ۪کا بہٕ کینسل کٔرِتھ؟ TA آو تیٚلہِ مےٚ برابر، مےٚ مِلے اکھ زبردست اِکویشن، اکھ ڈایریکٹ اکھ اِکویشن، ییٚمہِ سۭتۍ بہٕ یہِ اِویلویٹ ہٮ۪کہٕ کٔرِتھ۔ اِکویشن بَنہِ مےٚ F1 minus F2 whole multiplied by x by l plus F2۔ یہِ اِکویشن اگر بہٕ یوٗز کَرٕ at any point tension evaluate کرنہٕ خٲطرٕ فار اَ ماسڈ روپ، یَتھ روپہِ ماس آسہِ، تَتھ خٲطرٕ ہٮ۪کہٕ بہٕ اینی پویِنٛٹَس پٮ۪ٹھ ٹٮ۪نشن کٔڑِتھ، ٹھیٖک چھا؟ پگاہ وٕچھو أسۍ اِنشاء اللہ مِنِمم فورسٕکۍ کیس، سپرنگ فورسٕکۍ کیس، تہٕ اِنشاء اللہ چیپٹر پَکناوو پگاہ مزیٖد برونٛٹھ، ٹھیٖک چھا؟